چھِ تم رہزنہِ ہوا و ہوس نِش۔ دیٖن و ایٖمانُک کالا۔ رد و نفسُک قطع و طریق چھُم دار پاے۔ رد و نفسُک قطع و طریق چھُم دار پاے۔ کر تم بدرقے توفیق اصلس نِمہٕ پاے۔ ٲخر وُچھُن چھُم دارِ مکافات زندانِ زندگی کڑ کوٗت کالا۔ کریم بندی کۭژاہ ریس مانہِ رگو پاے۔ اجل و کشاکش چھُم پیا پاے۔ صلوات۔ خداوند تبارک و تعالیٰ تھٲوِن تُہُنٛد یہِ سایہِ مشکوٗر۔ یہِ چھِ مرثیہ دُنیاہَس منٛز اکھ خاص مرثی، یہِ خاص عنوان ہٮ۪تھ دُزدی ژوٗر ژوٗر۔ یہِ مرثی چھِ ؤنمٕژ حکیٖم عبداللہ صٲبن تہٕ بیٚیہِ مُنشی یوسف صٲبن۔ خۄدا ؤلِنۍ یِمن دۄنوٕنی مرثی نگارن پننِس رحمتس منٛز۔ نومو سانیو اسلافو، ذاکرینو، پسخانو، بوزن والیو، بوزناون والیو، یہِ مرثی یتھ زمانس تام واتنوو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص یِمن دۄن مرثی نگارن ہٕنٛدِ باپتھ، کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام، نۄم عصرِ حاضرس منٛز یا نۄمن دۄہن منٛز خانہ نشین چھِ یا مجالس نشین چھِ یا اطباطِ عالیاتن منٛز محوِ زیارت چھِ، السلام علیکم، یا جلسن جلوسن منٛز روان دوان چھِ، تِمن ہٕنٛدِ سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص تِمن مُسلمانن تہٕ تِمن دوستدارن ہٕنٛدِ صحت و سلامتی باپتھ، بیٚیہِ تِہنٛدِ ناموس کہِ تحفظ باپتھ، نۄم وٕنکیٚنس گرفتار چھِ مُصیبتن منٛز، جبر و قہرس منٛز گرفتار چھِ، خصوصاً خواہ تِم پارٕ چنارٕکۍ دوستدار ٲسۍتن یا فلسطینٕکۍ مُسلمان ٲسۍتن، تِہنٛدِ صحت و سلامتی باپتھ، بیٚیہِ تِہنٛدِ ناموس کہِ تحفظ باپتھ، بیٚیہِ آقاے سیستانی سٕنٛدِ صحت و سلامتی باپتھ، بیٚیہِ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ باوازِ بلند صلوات۔ بس عزیزانِ محترم، تُہُنٛد توجہ چھُ ضروٗرت۔ خۄداے سٕنٛدِس دربارس منٛز چھُ پننِس عنوانس، عنوان تھٲیزیو بہرحال ہمیشہِ ہمیشہِ، ییٖتِس کالس أسۍ ییٚتہِ وٕنکیٚنس گٲنٛٹس، 2 گٲنٛٹن، أڑِس گٲنٛٹس، 1.5 گٲنٛٹس یہِ مجلس پرو تہٕ مگر یہِ گژھِ ذہنس منٛز پوٗرٕ آسُن کہِ یتھ چھُ عنوان یا تھیٖم یا ٹایٹل چھُ ییٚمیُک ژوٗر۔ پتہٕ چھِس واریاہ، مگر بہٕ کرٕ یِمنٕے دۄن معنین سۭتۍ۔ اکھ رچھُن گوٚو پرورش کرٕنۍ۔ مول موج چھِ اولادن پرورش کران، اتھ تہِ چھِ أسۍ کٲشِر پٲٹھۍ ونان رچھُن۔ بیٛاکھ رچھُن گوٚو، سُہ گوٚو بچاوُن۔ مثلاً بہٕ اگر یِتھ پٲٹھۍ استعمال یہِ جملہٕ کرٕ کہِ بہٕ ہسا اوسُس اورٕ یِوان، ہوتٮ۪ن گوٚو ایکسیڈنٹ، بہٕ روٚچھُس خۄدایَن۔ امیُک مطلب گوٚو بہٕ بچووُس خۄدایَن۔ ییٚتٮ۪ن چھُ مُراد بچاوُن، ییٚتٮ۪ن چھُنہٕ ہُہ پرورش کرٕنۍ کینٛہہ۔ یا اللہ رچھتم، خۄدایا مےٚ بچاو تہٕ، نہ کہِ پرورش کر تہٕ۔ تمیُک معنی گوٚو تیٚلہِ رب، تیٚلہِ ونہِ ہے یا ربا۔ رب گوٚو پالن ہار، پالن پوسن وول۔ مگر أمۍ ووٚن نہٕ تہِ، أمۍ ووٚن خۄدایا مےٚ رچھ تہٕ، رچھ تہٕ گوٚو خۄدایا مےٚ بچاو تہٕ۔ وۄنۍ بچاوُن، ییٚلہِ کانٛہہ شخص یِتھ پٲٹھۍ آلو دِیہِ، سُلہِ دیٖتن، ژیٖرۍ دیٖتن، دۄہلہِ دیٖتن، راتھ کیُتھ دیٖتن، جلوتس منٛز دیٖتن، خلوتس منٛز دیٖتن، کانٛہہ دِیہِ کرٛٮ۪کھ، مےٚ بچٲیِو سا۔ امیُک مطلب گوٚو، اگرے کٲنٛسہِ اچانک یہِ کرٛٮ۪کھ دِژ، مےٚ بچٲیِو، خواہ لُکن کُن دِیہِ یا خۄدایس کُن دِیہِ، امیُک مطلب گوٚو کیٛاہ تام خطرٕ چھُ منڈلان تٔمِس پٮ۪ٹھ، یا سُہ چھُ کُنہِ خطرس منٛز آمُت، آبس چھا گوٚمُت، نارس منٛز چھا کانٛہہ، أمِس کینٛہہ قتلٕچ سٲزِش چھا گژھان، أمِس ہٮ۪نا مارُن، ییٚمِس یہِ کرٛیکھ ژٔج نیٖرِتھ، خۄدایا مےٚ بچاو تہٕ۔ مرثی نگارن یہِ کرٛیکھ دِژ، خۄدایا مےٚ بچاو تہٕ۔ أمِس کیٛاہ چھُ، أمِس چھا کانٛہہ خطرٕ گوٚمُت پٲدٕ؟ یا اللہ رچھتم رہزنِ ہوا و ہوس نِش۔ خۄدایا، یا وۄنۍ کوٚرُن کلیئر، مےٚ کُہُنٛد خطرٕ چھُ؟ رہزن، رہزن چھِ ونان ڈاکوَن۔ چوٗنٛکہِ مرثی چھُ عنوان ژوٗر۔ ژوٗرٕ سُنٛد ترقی یافتہٕ صوٗرتِ حال، ژوٗرٕ سُنٛد ترقی یافتہٕ یا أہُنٛد ٲخری پوسٹ چھُ، سُہ چھُ ڈاکوٗ۔ یعنی ژوٗرٕ پٮ۪ٹھ وارٕ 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 ترقی کران، پتہٕ چھُ امیُک ہائر پوسٹ، سُہ چھُ ڈاکوٗ۔ ژوٗرس تہٕ ڈاکوَس چھِ یہِ علمِ اخلاقس منٛز فرق۔ بہٕ یہِ کینٛژھا یہِ کرٕ، تہِ کرٕ علمِ اخلاقی عنوان۔ مثلاً ژوٗرس تہٕ ڈاکوَس چھِ یہِ فرق کہِ ژوٗرس چھُ وُنہِ حیا موجوٗد آسان، تٔمِس چھِ قیامت گژھان کہِ ییٚمِس گرٕ وٲلِس، أمِس نفرس گٔژھ نہٕ میٲنۍ پاے لگٕنۍ اگرے بہٕ أمِس کینٛہہ ژوٗرِ نِمہٕ۔ یا مثلاً کانٛہہ حٲج صٲبا چھُ کُنہِ اَڈس منٛز تِلہٕ ٹیٖنا چھُن اوٚنمُت، یہِ تھوٚوُن یہِ، یورٕ آس بیٛاکھ دوس، أمِس سۭتۍ گوٚو ہاے ہیلو، ہُہ چھُ آسان دوٗرِ کنہِ پیاران، ہُہ گوٚو أمِس سۭتۍ مَس، یہِ چھُ یپٲرۍ تُلان تہٕ نیران۔ مگر أمِس کیٛاہ چھُ، أمِس کیٛاہ چھُ بوٚڑ چیٖز حٲیِل؟ أمِس کیٛازِ گٔے ییٖتِس کالس قیامت؟ أمِس لوٚگ 1.5 گٲنٛٹہٕ اَتھ پیاران، أمِس یہِ وٕچھان، اوبزرو کران، یہِ کر گژھِ ماحول ہورٕ یورٕ۔ کیٛازِ امام صادق علیہ الصلوۃ والسلام ونان، یعنی یتھ چھُنہٕ دیٖنس سۭتۍ کٕہٕنۍ تعلق، ییٚمِس شخصس حیا چھُ، ییٚمِس شخصس حیا چھُ، أمِس چھُ نصف دیٖن موجوٗد۔ یعنی یہِ کُس شخص چھُ، مگر اگر حیا چھُس، أمِس چھُ نصف دیٖن موجوٗد۔ تہٕ یہِ حیا چھُ آسان، ییٚلہِ ڈاکوٗ وَنو، رہزن وَنو، یہِ حیا چھُ تٔمِس آسان پتہٕ مۄکلیومُت۔ پتہٕ چھُ، کیٛازِ ییٚمِس چھِ پالسی، میون گوٚژھ نہٕ پتہ لگُن۔ ڈاکوَس چھِ پالسی، میٲنۍ گٔژھ پتہ لگٕنۍ۔ ییٚمہِ ساتہٕ بہٕ ڈاکہٕ ترٛاوٕ، یہِ گژھِ سارنٕے پتہ لگُن، تاکہِ سارنٕے گژھِ ہٲبتھ کہِ مےٚ کوٗتاہ طاقت چھُ۔ یعنی ییٚمِس تہٕ أمِس چھِ ییٖژاہ فرق کہِ ہُہ چھُ ژھرٛٹان آسان لٔگِتھ، میٲنۍ گٔژھ نہٕ پتہ آسٕنۍ، کیٛازِ تٔمِس کُس چیٖز چھُ اتھ حٲیِل، تٔمِس چھُ حیا۔ ہُمِس چھُ یہِ حیا وارٕ وارٕ ختم آسان گوٚمُت۔ سُہ چھُ دپان، نہ، میون گژھِ سارنٕے پتہ لگُن، تاکہِ سارنٕے گژھِ میانہِ طاقتُک، یعنی میانہِ ہٲبتہٕ سۭتی آسن لُکھ سرنڈر کران تہٕ بہٕ آسہٕ پنٕنۍ کٲم کران۔ یا اللہ رچھتم رہزن، وۄنۍ چھُنہٕ اکوے ڈاکوٗ چھُنہٕ کینٛہہ۔ ہوا و ہوس۔ ہوا چھِ أسۍ ونان، ہوا چھِ أسۍ ونان، یہِ ہسا چھُ نُمایندٕ لفظ، یعنی یہِ ہسا چھُ نُمایندگی کران، یہِ چھُ وکالت کران۔ کٔمۍ سٕنٛز؟ ہوا چھُ کران نُمایندگی تہٕ وکالت کٕہٕنٛز؟ شیطان سٕنٛز۔ تہٕ ہوا و ہوس چھُ کران نُمایندگی، یہِ کٕہٕنٛز وکالت چھُ کران؟ یہِ چھُ کران نفسِ امارہ۔ گوٚو، مےٚ چھِ زٕ ڈاکوٗ، اکھ ڈاکوٗ چھُ نیٚبرِم، بیٛاکھ چھُ أنٛدرِم۔ ییٚلہِ نیٚبرِمٮ۪ن تہٕ أنٛدرِمٮ۪ن پالسی کُنی آسہِ، تیٚلہِ چھُ بڑیو بڑیو ولہٕ ویٖرو تہِ ہورمُت۔ مثلاً، اگر تۄہہِ بہٕ تُہنٛدِس خدمتس بہٕ یہِ مثال دِمہٕ، اگر تُہۍ بوزنہٕ کِس عنوانس منٛز ٲسِو، مثلاً، تٲریٖخی اعتبار ہٮ۪کو یہِ مثال ٹاکارٕ پیش کٔرِتھ تہٕ بیٚیہِ فخرٕ سان پیش کٔرِتھ۔ ہندوستانٕکۍ براعظمٕکۍ عظیٖم بادشاہن چھُ کٔشیٖرِ اَکہِ ساتہٕ حملہٕ کوٚرمُت۔ یعنی سُہ اوس نہٕ ییٚمہِ ہندوستانُک یُس آز ہندوستان چھُ، بلکہِ اَتھ سۭتۍ اوس پاکستان تہِ اِنکلوٗڈ، اَتھ سۭتۍ اوس افغٲنِستان تہِ اِنکلوٗڈ، تِبت اوٚڑ تہِ اوس اِنکلوٗڈ، بیٚیہِ باقٕے یِم، بیٚیہِ تہِ اورٕ یور رنگوٗنُک اوٚڑ حصہٕ تہِ اوس موجوٗد، ییٖتِس ٲسۍ وَنان ہندوستان۔ اَمہِ عظیٖم سلطنتُک بادشاہ اوس، ییٚمِس أسۍ وَنان چھِ اکبر اعظم، ییٚمِس وَنان چھِ اکبر دی گریٹ۔ أمۍ اکبرن کوٚر لۄکٕٹِس، اَتھ وَنان پوٗرِس، أکِس گامَس، یعنی اَتھ برونٛٹھ کَنہِ ٲس کٔشیٖر اَکھ گام اَکھ، أتھۍ کوٚرُن حملہٕ۔ اکبرن ییٚلہِ حملہٕ کوٚر، تٔمِس چھُ ییٚتہِ شِکس آمُت دِنہٕ۔ یعنی ییٚلہِ تٔمۍ یوٗسف شاہ چکس حملہٕ کوٚر، یوٗسف شاہ چکن چھُ، یہِ چھِ ہسٹری کہِ تٔمۍ دیُت تٔمِس شِکس۔ سُہ گوٚو واپس، سُہ گوٚو ناکام۔ یعنی پتہٕ یہِ ناکٲمی مٹاونہٕ خٲطرٕ ییٖتِس بٔڑِس بادشاہس، ییٚمۍ نہٕ زانٛہہ کانٛہہ جنگٕے اوس ہورمُت، تٔمۍ ہور کٔشیٖرِ منٛز۔ پتہٕ کیٛاہ کوٚر تٔمۍ؟ پتہٕ کوٚر تٔمۍ ساز باز ییٚتہِ کٮ۪ن خاص لُکن سۭتۍ، أنٛدرِمٮ۪ن لُکن سۭتۍ۔ یعنی ییٚتہِ ییٚلہِ بیروٗنی حملہٕ آور آو، یِم ٲسۍ، کٔشیٖر ٲس، ییٚتہِ ٲسۍ ییٖتیٛاہ برٛیو، یِمو دیُت أمِس شِکس۔ ییٚلہِ وۄنۍ أمِس عظیٖم بادشاہس شِکس لوٚگ، تٔمۍ یہِ پنٕنۍ شِکس مٹاونہٕ خٲطرٕ تہٕ بیٚیہِ فتح حٲصِل کرنہٕ خٲطرٕ کوٚر تٔمۍ۔ پتہٕ چھُ بہرحال وۄنۍ تِم ناو ہٮ۪مو نہٕ، یِم ہسٹری ناو ہیٚمِس چھِ، کٔمِس کٔمِس سۭتۍ کوٚرُن ییٚتہِ ساز باز۔ یُتھُے ساز باز، تِمن ووٚنُن، ییٚتہِ کمزوٗری چھِ، یُتھ بہٕ یہِ کمزور بناوُن یہِ بادشاہ، بہٕ گژھٕ کامیاب۔ پتہٕ ییٚلہِ أنٛدرِمو دیُتُس مشورٕ، یہِ کر، پتہٕ ییٚلہِ تٔمۍ دوٚیِم حملہٕ کوٚر، سُہ گوٚو کامیاب۔ یوٗسف شاہ چک آو پتہٕ کوٚت نِنہٕ؟ بِہار۔ تہٕ حبہٕ خاتوٗن تہِ آیہِ توٗرۍ واتناونہٕ، تہٕ یہِ وٕنکیٚنَس ریسرچ پوٗرٕ وَنان چھُ، نَتہٕ اوس پَتہ اَسہِ شاید یہِ گوٚو حبہٕ خوتوٗن، ہُہ گوٚو حبہٕ خوتوٗن ہُنٛد مزار، ییٚتٮ۪ن تہِ چھِ وَنان، ییٚتہِ اَتھٕ واجنہٕ برونٛٹھ کُن پَہَن تہِ چھِ وَنان حبہٕ، کۭتٮ۪ن جایَن چھِ ییٚتہِ ریاسی منٛز تہِ چھُ، مگر وۄنۍ کوٚر نۄم اَتھ پٮ۪ٹھ ریسرچ کَران، تِمَن گوٚو وۄنۍ واقف، پوٗرٕ واقفیت کہِ یہِ چھُ باضٲبطہٕ پٲٹھۍ بِہارسٕے منٛز یہِ تہِ، تہٕ حُبہ بی بی چھُ قبرِ لیکھِتھ، تہٕ تِم چھِ ہسٹری وَنان، یِم ہسا ٲسۍ دۄنوَے بٲژ ییٚتہِ واریاہَس کالَس منٛز قید بنٛد، تہٕ بہرحال یہِ چھُ تٔتھۍ۔ گوٚو، میون مُراد چھُ، بیروٗنی حملہٕ آور چھُنہٕ توٚتام کامیاب گژھان، ییٚتٮ۪ن نہٕ تٔمِس أنٛدرِمِس سۭتۍ تہِ ساز باز آسہِ۔ خۄدایہِ، بیروٗنی حملہٕ آور چھُ مےٚ شیطان، مگر یہِ گژھِ ہے نہٕ مےٚ پٮ۪ٹھ یہِ مُسلط، یہِ گژھِ ہے نہٕ مےٚ پٮ۪ٹھ کامیاب، أمِس چھُ ساز باز دوستانہٕ۔ أمۍ کَس سۭتۍ چھُ لوگمُت مےٚ أنٛدرٕ سۭتۍ؟ نفسَس سۭتۍ، نفسِ اَمارَس سۭتۍ۔ یِتھ پٲٹھۍ قرآن چھُ وَنان، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ اِنسانَس چھِ یِم دۄنوَے طاقت آمٕتۍ دِنہٕ یا دۄنوَے وَتہٕ آمژٕ ہاونہٕ، پَتہٕ چھُس اختیار آمُت دِنہٕ، إِمَّا شَاكِرًا وَإِمَّا كَفُورًا۔ یہِ چھے شُکرٕچ وَتھ، یہِ چھے کُفرٕچ وَتھ۔ وۄنۍ چھُکھ ژٕ اختیار تھاوان، ژٕ کَرکھا یہِ اختیار کِنہٕ یہِ ژٕ کَرَکھ اختیار یہِ۔ مگر ییٚلہِ شیطانَن کوٚر ساز باز کٔمِس سۭتۍ؟ نفسِ اَمارَس سۭتۍ۔ دٔپتو، نفسِ اَمارہ چھُ کیٛاہ کَران؟ یہِ چھُ اُہُنٛد مال استعمال کَران۔ یعنی شیطان چھُ کُنہِ ساتہٕ نظر یوکُن پھِران، نفسِ اَمارہ چھُ اَتھ تٲیٖد کَران، یہِ چھُ اینڈورس کَران۔ شیطان چھُ پَکَن وٲلِس یا باقٕے چیٖز یا کٲنٛسہِ تہِ جوان بُزرگ ٲسۍتَن یوکُن پھِرنَس نظر، أنٛدرٕ چھُ واہ واہ گژھان، واہ، شیطانَن کوکُن پھِرنووُس بہٕ نظر۔ أنٛدرٕ چھُ أمِس گژھان تٲیٖد۔ یہِ کَتٮ۪ن چھُس گژھان؟ یہِ چھُس نفسَس۔ خۄدایہِ، مےٚ چھِ یِم زٕ ڈاکوٗ پَتہٕ لٔگِتھ۔ کِتھۍ زٕ ڈاکوٗ؟ خۄدایہِ، بہٕ چھُس گاہے شۄنٛگان تہٕ گاہے ہُشار، مگر یِم چھِ تِم زٕ طاقت، یِمن نہ چھِ نِندٕر، نہ چھُ تھکُن تہٕ نہ چھُ لوسُن۔ کٔمِس؟ شیطانس تہِ تہٕ بیٚیہِ کٔمِس؟ نفسِ اَمارس۔ یِم چھِ دۄنوَے مےٚ مُتعلق بیدار۔ بہٕ چھُس گاہے آسان غفلتس منٛز تہٕ گاہے چھُس آسان بیدار، مگر تَمہِ ساتہٕ تہِ چھُس بہٕ یِہِنٛدسٕے، خۄدایہِ، مےٚ چھُ خطرٕ، مےٚ بچاو تہٕ کَمن نِش۔ مےٚ چھُ آز تام یِہُنٛدُے تٲیٖد کوٚرمُت، مےٚ چھِ آز تام یِہٕنٛزٕے غۄلٲمی کٔرمٕژ۔ خۄدایہِ، خبر کیٛاہ گوٚیِم آزٕ، مےٚ دَپیو بہٕ ترٛاوٕ یِہٕنٛز غۄلٲمی، بہٕ ژَلہٕ یِمن نِش۔ مگر خۄدایہِ، مےٚ چھِنہٕ پایہِ رفتن، مےٚ چھُنہٕ ژَلنُک وۄنۍ طاقت تہِ۔ خۄدایہِ، اَوَے کوٚرُم چٲنِس درگاہَس کُن رجوع۔ ژٕ کر تہٕ مےٚ وۄنۍ توفیٖق شٲمِلِ حال کہِ یُتھ بہٕ یِمن نِش ژٔلِتھ ہٮ۪کہٕ ہا۔ یِم کیٛاہ کرن مےٚ؟ یِم کتھ واتناون مےٚ ددار؟ مثلاً اگرے أسۍ دِمو کرٛٮ۪کھ، ہے مےٚ بچٲیِو سا، أمِس چھُ آسان جسمس خطرٕ۔ دُنیاہس منٛز چھُنہٕ کٲنٛسہِ آز تام روح کہِ خطرٕ موٗجوٗب کرٛٮ۪کھ دِژمٕژ۔ یہِ چھُ سرٹیفایڈ، آز تام چھَنہٕ کٲنٛسہِ دِژمٕژ، الا ماسوا نۄم اولیاء اللہ آسان۔ تِمو چھِ یِم کرٛٮ۪کہٕ دِژمٕژ۔ باقٕے اَسی نۄم غٲفِل چھِ آسان، اَسِین چھُ ییٚلہِ ددارٕ واتہِ جسمس تہٕ اَسہِ چھِ کرٛٮ۪کہٕ ژلان نیٖرِتھ، ہے موٗدۍ ہا، یا اَسہِ بچٲیتو۔ مگر روح کہِ اعتبار چھَنہٕ، خۄدایہِ، مےٚ کتھ واتناون یِم ددارٕ؟ شیطانس متعلق چھُ یہِ مشہوٗر و معروٗف کہِ اگر یہِ دپہِ ہے، مثلاً، خۄدایہِ، یِم واتناون مےٚ کتھ، یا اللہ، رچھ تم رہ زنہِ حوا و ہوس نِش، یِم نسا واتناون نہٕ میٲنِس جسمس، کیازِ یِمن چھُنہٕ میٲنِس جسمس سۭتۍ کٕہٕنۍ تعلق۔ یِم چھِ یژھان میٲنِس جسمس ہمیشہ ہمیشہ موجوٗد روزُن۔ اگر تُہۍ یہِ سوال کٔرِو کہِ اگر شیطان یژھِ، یُس زن بد انسان آسہِ، دپہِ، "وَلہٕ، یہِ روٗزِن زِندٕ، یہِ چھُ مےٚ زی کُل، یہِ چھُ مےٚ زیٖنۍ زیٖنۍ دِوان، یہِ چھُ میانہِ طرفہٕ گۄناہ کران۔" اگر أمۍ سٕنٛدِس بارس منٛز شیطان یژھِ تہِ، یہِ گوٚژھ واریاہس کالس پوشُن۔ مگر نیکس متعلق کیازِ وَنہِ؟ نیک نَے چھُنہٕ اُہُنٛد کرٲنی، مگر حدیثس منٛز چھُ، یہِ چھُ دۄنوٕنی ہٕنٛدِ خٲطرٕ دعایہِ خٲر کران۔ کُس؟ شیطان۔ کٔمِس؟ نیک سٕنٛدِ خٲطرٕ تہِ، بد سٕنٛدِ خٲطرٕ۔ کمہِ خٲطرٕ؟ یہِ گژھِ زِندٕ روزُن۔ پتہٕ چھُ، یہِ چھَنہٕ مےٚ پتہ، أکۍ نبیَن چھُ پرٛژھمُت أمِس، دوٚپنَس، "ژٕ کیازِ یِمن دۄنوٕنی متعلق؟ اگر ژےٚ بدکار انسان، یہِ چھُ چون زی کُل، أمِس متعلق ہے دپکھ، یہِ گوٚژھ واریاہس کالس روزُن، یہِ کرِ گۄناہ تہٕ باقٕے چیٖز، امہِ سۭتۍ چھُکھ ژٕ خۄش گژھان، یا یہِ چھِ چٲنۍ کٲم کران۔ مگر یُس نیک انسان چھُ، تٔمِس متعلق کیازِ چھُکھ ژٕ دعا کران کہِ یہِ تہِ گژھِ زِندٕ روزُن؟" دوٚپنَس، "ہُہ چھُم چوٗنٛکہِ زی کُل، مگر ییٚمِس متعلق چھم اُمید، یہِ اگر نَے آز پھسیو، پگاہ پھسہِ۔ اگر یہِ مٔرِتھ گوٚو، یہِ مۄکلیو نہ میانہِ چۄنٛگلہٕ منٛز، لہذا گژھِ موٗجوٗدٕے روزُن۔ آز پھسہِ نہٕ، بیٚیہِ دۄہ پھسہِ، بیٚیہِ دۄہ پھسہِ نہٕ، تہٕ مےٚ چھِ اُمید روزان کُنہِ نتہٕ کُنہِ دۄہ پھسہِ یہِ تہِ۔ اَوَے چھُس بہٕ دَپان، یہِ تہِ گژھِ موٗجوٗدٕے روزُن، بد چھُ ٲسۍتھٕے موٗجوٗد۔ خۄدایہِ، مےٚ نسا چھُنہٕ یہِ خوف، یِم واتناون میٲنِس جسمس، یِم واتناون نہٕ قطعاً نہٕ میٲنِس جسمس ددار، یِم کتھ واتناون؟ دیٖن و ایٖمانُک کالا۔" تُہۍ وٕچھِو لفظ کیٛاہ چھِ مرثی نگارن استعمال کوٚرمُت۔ کال چھِ عبرٲنۍ پٲٹھۍ ونان تتھ مالس یا تتھ پوٗنٛجی یا تتھ یہِ زن تمام پراپرٹی چھِ زٕے قٕسم، یا چھِ آسان منقوٗل، نتہٕ چھُ آسان غیر منقوٗل۔ یہِ پراپرٹی گٔے زٕے قٕسم۔ عبرٲنۍ لفظ چھُ دۄنوٕنی قٕسمن خٲطرٕ ون وٲرڈ، کال۔ کالس چھُ معنی منقوٗل جایداد تہِ تہٕ غیر منقوٗل جایداد۔ خۄدایہِ، یِم چھِ یژھان میٲنِس دیٖن کِس تہٕ ایٖمان کِس منقوٗل غیر منقوٗل جایدادس کیٛاہ پٕژٕ پار کرُن، یِم چھِ یژھان تتھ وتھٕ وار کرُن۔ کیٛاہ سُہ کیٛاہ گوٚو منقوٗل غیر منقوٗل؟ خۄدایہِ، مےٚ چھَنہٕ پتہ۔ یعنی یِم چھِ الگ الگ مباحث، اگر ییٚتھۍ سۭتۍ سٲری بحث کرو تہٕ اَسہِ چھُ 2-2.5 گنٹن ییٚتی رُکُن، تہٕ وۄنۍ بہٕ کرٕ ژَلوٕنی پہنتھ۔ انسانس کم چھِ، کۄس پوٗنٛجی چھس، کۄس پراپرٹی چھس، منقوٗل غیر منقوٗل کیٛاہ پراپرٹی چھس۔ یعنی بعض انسانس چھِ بعض ثواب یتھ دُنیاہس منٛز، نۄم ثواب صرف یِمن متعلق گارنٹی چھِ، تِم یِن دُنیاہس منٛزٕے اکار بکار۔ بعض ثواب چھِ، تِم یِن ییٚتہِ تہِ بکار، تِم یِن قبرِ منٛز تہِ بکار۔ بعض ثواب چھِ، تِہُنٛد چھُ یوٗتاہ رینج، تِم یِن ییٚتہِ تہِ بکار، تِم یِن قبرِ منٛز تہِ بکار، تِم یِن کتہِ؟ ٲخرتس منٛز بکار۔ حٲج صٲب، روز حض ژٕ وۄنۍ مے کُن، یِم واتن پانے وۄنۍ، ژٕ مہ بامبر تمہِ خٲطرٕ۔ ییٚمِس یُن آسہِ سُہ یی، تہٕ وۄنۍ روٗزِو تُہۍ متوجہ مے کُن۔ ہاں، کہِ یہِ تہِ یِتھے پٲٹھۍ چھُ گۄنہن ہُنٛد، بعضن ہُنٛد گۄنہن ہُنٛد اثر چھُ ییٚتھۍ دُنیاہس منٛز نیران، بعض گۄنہن ہُنٛد اثر چھُ ییٚتہِ تہِ تہٕ قبرِ منٛز تہِ، بعض گۄنہن ہُنٛد اثر چھُ ییٚتہِ، قبرِ منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ یِہوٚے گوٚو منقوٗل غیر منقوٗل، یعنی گۄناہ تہِ چھُ منقوٗل غیر منقوٗل تہٕ ثواب تہِ چھُ غیر منقوٗل منقوٗل۔ خۄدایہِ، مےٚ چھَنہٕ پتہ مےٚ کیٛاہ ثواب چھُ منقوٗل و غیر منقوٗل۔ یِم مےٚ ثواب چھِ، تِم چھِنہٕ مےٚ مُتعلق مےٚ پتہ پانس۔ مگر خۄدایہِ، مےٚ گوٚو آز شک۔ تُہۍ وٕچھزیو، کتھ بُنیادس پٮ۪ٹھ چھُ یہِ بِٹویٖن the lines اتھ منٛز چھُ، یا اللہ رچھ تم رہ زنہِ حوا و ہوس نِش دیٖن ایٖمانُک کالا۔ یہِ اتھ منٛز بِٹویٖن the lines چھُس، بہٕ چھُس یژھان تی تُہنٛدِس خدمتس منٛز ترٛاوُن۔ کیٛازِ؟ یوٚتام نہٕ اتھ سۭتۍ کانٛہہ خاص مٲہِر آسہِ، باقٕے چیٖز، یقیٖناً بہٕ ونہٕ تُہنٛدِس خدمتس منٛز ییٚتٮ۪ن کانٛہہ ولہٕ ویٖر ونٮ۪س، تٔمۍ کوتاہ تہِ پوٚرمُت آسہِ، اگر نہٕ مرثین سۭتۍ شغف آسہِ تھاوان، اتھ سۭتۍ تربیت آسٮ۪س، اتھ خاص امہِ کٮ۪ن مٲہرن سۭتۍ ووٚتھمُت بیوٗٹھمُت آسہِ، حمد و نعت و مدح چھُنہٕ مرثین ہُنٛد قطعاً تہِ فِکرِ تران۔ یہِ چھُ عوامس ہیوٚر اکھ چیٖز اکھ۔ یہِ چھُ یِمو کرم کوٚرمُت کہِ یِمو چھُ پتہٕ درد ووٚنمُت انتہٲیی آسان۔ کمہِ خٲطرٕ؟ عوامہٕ خٲطرٕ۔ باقٕے چھُنہٕ حمد و نعت و مدح چھُنہٕ یِمن قطعاً تہِ یِمو اتھ منٛز کانٛہہ عوامٕچ رعایت تھٲومٕژ۔ خۄدایہِ، وۄنۍ کیٛاہ وٕچھو بِٹویٖن the lines, خۄدایہِ مےٚ کِتھ پٲٹھۍ، یعنی یہِ منقوٗل تہٕ غیر منقوٗل، مےٚ چھَنہٕ پتہ مےٚ کیٛاہ ثواب چھُ۔ مثلاً، واریاہ ریفرنسہٕ چھِ امہِ خٲطرٕ، مگر بہٕ وَنہٕ أکِس خاص أکِس مُجتہد سٕنٛز، سُہ ییٚمہِ ساتہٕ تٔمِس ٲخری وقت ووت، نزہُک حالت وٲژٕس، یہِ اوس تَمہِ ساتہٕ مُجتہد جامع شرائط، وۄنۍ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ مُجتہد یا یِمن پٮ۪ٹھ 20 پٮ۪ٹھ أکِس ٲس نظر کہِ أمِس پتہٕ ہسا بنہِ یِہوٚے مُجتہد۔ تٔمۍ ووٚن أمِس، دوٚپنَس، اَکھ بہٕ ہٮ۪کا کینٛہہ، بہٕ ہٮ۪کا تُہنٛدِس خدمتس منٛز یہِ ؤنِتھ کہِ بہٕ زن پرٛژھو تۄہہِ پگاہ سوال، بہٕ ہٮ۪کا تَتھ؟ دوٚپنَس، نہ، تہِ چھُنہٕ اختیار، تَتہِ چھُنہٕ اختیار، بہٕ ہٮ۪کا تَتھ جواب دِتھ؟ وۄنۍ کُنہِ ساتہٕ چھُ تہِ تہِ ہٮ۪کان گٔژھِتھ۔ کینٛہہ اعمال چھِ، اگر اِنسان پنٛنِس مٲلِس ماجہِ یا باقٕے چیٖز یہِ وٕچھِ کہِ تِم کَتھ حالتَس منٛز چھِ، بعض اعمال چھِ، خصوٗصاً اَتھ مفاتیح الجنانَس منٛز تہِ چھِ اَکھ زٕ تِم اعمال کہِ ہیٚکہِ وٕچھِتھ مول موج کَتھ حالتَس منٛز چھُ، بیٚیِس دُنیاہَس منٛز، برزخ کِس عالمَس منٛز کَتھ، اگر تِم اعمال کَرِ، خلوٗص نیت سان کَرِ، تہٕ رب العزت چھُنہٕ أمِس تہِ محروٗم کَران، أمِس تہِ چھُ ہاوان تِم کَتھ حالتَس منٛز چھِ۔ دوٚپنَس، مےٚ لَگہِ اَتہ پَتہ۔ دوٚپنَس، یہِ ہٮ۪کہٕ نہٕ بہٕ، ژٕ ہٮ۪کَے نہٕ یہِ وعدٕ کٔرِتھ تَتھ دُنیاہَس منٛز، بہٕ ہٮ۪کا ؤنِتھ، مگر میون حال ہٮ۪کَکھ وٕچھِتھ۔ وۄنۍ یُتھُے یہِ گُزریو تہٕ پَتہٕ روٗد نہٕ أمِس، أمِس گوٚو، ییٚمہِ ساتہٕ وۄنۍ یہِ مُجتہد بَنیو، أمِس روٗد نہٕ 10، 40، 50 دۄہَن یہِ پَتہ کینٛہہ۔ تہٕ اَکہِ دۄہ پیوس یاد، دوٚپُن، مےٚ تٔمِس وَنیو، أمۍ کٔر سۄ عملہ تہٕ أمۍ یُتھُے یہِ شوٚنٛگ تہٕ أمۍ وٕچھ خوابَس منٛز۔ خوابَس منٛز وٕچھُن، کیٛازِ برزخ چھُ یہِ، أسۍ وَنان چھِ جنت و جہنم۔ جنت و جہنمس ہیٚکہِ نہٕ توٚتام، یوٚتام تام نہٕ قیامت گژھِ، توٚتام ہیٚکہِ نہٕ تور وارد گٔژھِتھ کینٛہہ۔ وۄنۍ گوٚو جنتُک اکھ پورشن چھُ، جنتُک اکھ یعنی تیُتھُے یا تصور چھُ، یعنی بعینہ جنت نہٕ، بلکہِ جنت ہیوٗ اکھ چیٖز چھُ، یتھ أسۍ وَنان چھِ وادی سلام۔ جہنم ہیوٗ اکھ چیٖز چھُ، جہنم چھُنہٕ، تتھ چھِ أسۍ وَنان وادی برہوت۔ یعنی برزخٕکۍ چھِ یِمے زٕ مکان، یا آسہِ یہِ شخص یُس یہِ گُزران چھُ، یا آسہِ وادی سلامس منٛز، نتہٕ آسہِ وادی برہوتس منٛز۔ مگر یِم چھِنہٕ جنت کینٛہہ، یِم چھِ جنت ہی۔ نہ چھُ یہِ جنت، نہ چھُس وادی سلام جنت، نہ چھُ وادی برہوت جہنم۔ مگر یِم چھِ ہی تیُتھ، یعنی آرام و آسایش چھُ یتھ منٛز، وادی سلامس منٛز۔ یتھ منٛز چھُ تکلیف، مگر تیُتھ تکلیف نہٕ یُس کتھ منٛز آسہِ، جہنمس منٛز۔ یُتھُے أمۍ خوابس منٛز وٕچھ، أمۍ وٕچھ، دٔپتو أکِس باغس منٛز، دٔپتو یہِ چھُ برزخ کِس تتھ وادی سلام کِس اتھ منٛز، أمۍ وٕچھ باغس منٛز۔ أمۍ پرُژھ، أمِس روٗد یہِ دیان، دوٚپنس، آگہٕ یہِ کتھ معاوضہٕ چھُ تۄہہِ یوٗتاہ یہِ باغ، بیٚیہِ نوکر چاکر ییٚتٮ۪ن چھُس بہٕ وٕچھان، محل چھِ چانہِ خٲطرٕ بنٲیِتھ، یہِ کتھ چھُ تۄہہِ معاوضہٕ؟ یہِ چھا تتھ طالبہِ علمہِ ہٕنٛدِس زمانس منٛز یُس زن تۄہہِ سٮ۪ٹھاہ چھو تکلیف تُلمٕتۍ یہِ علم حٲصِل کرنہٕ خٲطرٕ، یہِ چھا تمیُک معاوضہٕ؟ تٔمۍ دوٚپُس، نہ، یہِ چھُنہٕ تَتھ معاوضہٕ کینٛہہ۔ دوٚپنَس، تیٚلہِ چھا یہِ تَتھ معاوضہٕ کہِ ییٚمہِ ساتہٕ پَتہٕ تۄہہِ بَجہِ بَجہِ کِتابہٕ چھو لیٚچھمَژ تہٕ ییٚمہِ سۭتۍ عالمِ اِسلامَس بَڑٕ فٲیدٕ چھُ آمُت، یِم چھا تَتھ معاوضہٕ؟ دوٚپنَس، نہ، یہِ چھُنہٕ تَتھ معاوضہٕ تہِ۔ دوٚپنَس، تیٚلہِ چھا تَتھ یُس زَن تۄہہِ درسِ خارجی چھُو 30 ؤرِیَن دیُتمُت، یعنی مُجتہد چھُوکھ بَنٲومٕتۍ، یہِ چھا تَتھ معاوضہٕ؟ دوٚپنَس، نہ، یہِ چھُنہٕ۔ دوٚپنَس، بہٕ اوسُس پانہٕ حٲران۔ دوٚپنَس، تیٚلہِ کَتھ چھُ معاوضہٕ؟ دوٚپنَس، بہٕ اوسُس پانہٕ تہٕ دوٚپنَس، بہٕ اوسُس دَپان، یہِ کَتھ توٚر مےٚ، یہِ کَتھ عِوَض چھُ؟ دوٚپنَس، اَکہِ دۄہ پرُژھ مےٚ، یِم ییٚتٮ۪ن ٲسۍ، مےٚ دوٚپُس، بہٕ ہٮ۪کا پرٛژھِتھ کہِ یہِ کَتھ چھُ مےٚ معاوضہٕ توٚرمُت؟ دوٚپُن، تِمو دوٚپ، اَہن حظ، آ، أسۍ ہٮ۪کو ژےٚ ؤنِتھ۔ مےٚ دوٚپُکھ، تیٚلہِ ؤنۍ تو، تیٚلہِ کٔرۍ تو بیان۔ دوٚپُن، تۄہہِ چھا پَتہ طالبہِ علمہِ ہٕنٛدِس زمانَس منٛز ییٚلہِ تۄہہِ اوسوٕ پَنُن مُجتہد، تُہۍ ٲسوٕ تَمہِ ساتہٕ پَران تٔمِس، تُہٕنٛدِس نگرانی منٛز۔ پَتہٕ ییٚلہِ ماہِ مُبارک ووت، ماہِ مُبارکَس منٛز اوس اَتہِ تُہٕنٛدِس اَتھ حوضَس، تَتہِ ٲس ماہِ مُبارکَس چھُٹی دِوان۔ مگر تٔمۍ مُجتہدَن تَمہِ ساتہٕ نیوٗ فٲصلہٕ، نۄم ہسا گامٕکۍ سٹوٗڈنٛٹ چھِ، یِم سوزوکھ گامنٕے، گامہٕ علاقنٕے۔ نۄم شہرن ہٕنٛدۍ سٹوٗڈنٛٹ چھِ، یِم سوزوکھ شہر علاقنٕے، کیٛازِ اَتھ رٮ۪تَس ٲسۍ تبلیٖغ باپتھ سوزان پرٛٮ۪تھ علاقَس۔ تٔمۍ تُل، دوٚپُکھ، کیٛازِ شہرٕ کٮ۪ن سٹوٗڈنٛٹ چھِ آسان شہرٕکۍ رسم و رٮ۪واج پتہ، گامہٕ کٮ۪ن چھِ آسان گامٕکۍ۔ دوٚپنَس، مگر ژٕ سوزوکھ ساروی کھۄتہٕ فار فٕلنٛگ، ژٕ اوسکُے فار فٕلنٛگ ایریا پٮ۪ٹھ آمتُے، ژٕ سوزوکھ توٗرۍ، ژےٚ اوسُے کَمہِ تام صحرا مٔنٛزۍ وَتھ، ژےٚ اوسُے یعنی دۄن دۄہَن ہٕنٛز وَتھ اَمہِ صحرا مٔنٛزۍ۔ ژےٚ تُلُتھ کینٛہہ اوزکہٕ ووزکہٕ سۭتۍ، بیٚیہِ تُجِتھ آبہٕ، یعنی تَمہِ ساتہٕ کیٛاہ آسان تُلان، لیٚدر سۄ مَشِک ہِش آسان تٔتھۍ، أسۍ چھِ وَنان آز ما بوتل، بوتلہِ ہُنٛد اوس نہٕ زمانَے۔ مگر وۄنۍ چھِ وَنان اَمہِ مۄکھٕ کہِ سَمجھن مۄکھٕ، تَمہِ دۄہ ٲس ہۄے لیٚدر لۄکٕٹ مَشِک آسان، تٔتھۍ ٲسۍ وَنان آبہٕ بوتل۔ دوٚپنَس، ژےٚ تُلُتھ آبہٕ بوتلہِ ہنا سۭتۍ بیٚیہِ غذا تہٕ دوٚپُتھ، مےٚ چھُ اَکہِ دۄن دۄہَن ہُنٛد یِم صحرا مٔنٛزۍ، تہٕ ژٕ اوسُکھ ییٚمہِ دۄہ وۄنۍ گۄڈٕنیُک دۄہ چھُکھ پَکان اَمہِ صحرا مٔنٛزۍ، ژٕ اوسُکھ دِوان یُتھُے نزدیٖک ہیوٚتُن وقتِ زوال واتُن، ژٕ اوسُکھ بار بار ہیوٚر کُن دِوان نظر، وقتِ زوال ما گوٚو تہٕ بہٕ پَرٕ نٮ۪ماز۔ آبہٕ ہن ٲسٕے سۭتۍ۔ دوٚپنَس، پَتہٕ چھُو تۄہہِ یاد، یِم چھِ أمِسٕے وَنان، دوٚپنَس، تۄہہِ چھُ حظ یاد، پتہٕ یُتھُے ژےٚ کٔلیر گوٚے، آ، وقتِ زوال ووت، مےٚ پزِ وضوٗ کرُن۔ ژےٚ ٲسٕے آبہٕ کیٹلہِ ہنا سۭتۍ، ژےٚ دوٚپُتھ اکھ زٕ دام چمہٕ تہٕ کیازِ ترٛیش تہِ ما لگٮ۪م پتہٕ، باقٕے سۭتۍ کرٕ بہٕ وضوٗ۔ بس یُتھُے ژےٚ وضوٗک اِرادٕ کوٚرُتھ، ژےٚ لٔجی نہٕ پتہٕے، برونٛٹھ کنہِ اوس ساروی کھۄتہٕ یُس زن موٚکُر جانور چھُ، ییٚمِس أسۍ ہوٗن ونان چھِ، دوٚپنس تٔمِس ٲس زٮ۪و نٮ۪بر درٛامٕژ۔ کیازِ گرٛشمہٕ کرٛاے ٲس، تٔمِس ٲس زٮ۪و نٮ۪بر درٛامٕژ۔ ژےٚ اوے یہِ خیال کہِ ییٚمِس حیوانس چھِ ترٛیش لٔجمٕژ، بہٕ چاونا یہِ کِنہٕ بہٕ کرٕ وضوٗ؟ أکِس دۄن مِنٹن کوٚرُتھ ژےٚ اتھ پٮ۪ٹھ غور تہٕ ژٕ ووتُکھ أتھۍ نتیٖجس پٮ۪ٹھ، نہ، یہِ جانور مرِ ترٛیشہِ دادِ۔ ژےٚ کھولُتھ اتھ یِتھ پٲٹھۍ، ژےٚ تُلجِتھ یہِ تھوٚد پہن، ہوٗنۍ تُل پانے دہان تھوٚد۔ تٔمۍ کوٚر ہیوٚر کُن دہان، دوٚپنس، ژےٚ ترٛٲوٕتھ اکھ دِگِنۍ ہنا أمِس، أمۍ روٚٹ۔ دوٚپنس، مگر تٔمۍ وول نہٕ یہِ چونٛٹھ، تٔمۍ تھوٚو ہیوٚر کُنُے۔ ژےٚ ترٛٲوٕتھ دوٚیِم دِگِنۍ تہِ، تٔمۍ تھوٚو یِتھَے پٲٹھۍ، ژےٚ ترٛووُتھ سٲرٕے ہن، آب مۄکلیو۔ دوٚپنس، یُتھُے ژےٚ وۄنۍ آب مۄکلیو تہٕ ہُم تہِ کوٚر یہِ چونٛٹھ وۄنۍ بۄن کُن، ژےٚ نیوٗتھ فٲصلہٕ، بہٕ کرٕ وۄنۍ تیمُم۔ ژےٚ کوٚرُتھ نٮ۪مازِ باپتھ کیٛاہ کوٚرُتھ؟ تیمُم۔ یُتھُے وۄنۍ نٮ۪ماز پٔرٕتھ، پتہٕ دِژٕتھ ژےٚ، ییٚلہِ ژٕ نٮ۪مازِ نِش فارغ گوٚوُس، ہوٗن اوس نہٕ کُنی۔ دوٚپنس، رب العزتس آیہِ یہِ چٲنۍ عمل انتہٲیی پسند۔ وُنہِ چھُے نہٕ ہُمیُک دربار ووٚتھُے نہٕ کینٛہہ، سُہ گوٚو محشر۔ مگر یہِ چٲنۍ ادا آیہِ رب العزتس پسند، یہِ عبادتٕچ، کہِ ژےٚ کوٚرُتھ أکِس، یُس زن خۄداے سُنٛد اکھ جاندار چھُ، یُس تٔمۍ پٲدٕ کوٚرمُت چھُ، وَلہٕ سُہ چھُ موٚکُر، مگر ژےٚ بچوتھن، یہِ ادا آیی پسند۔ یہِ چھُے فی الحال کتھ تٔتھۍ عملہِ۔ یعنی یہِ چھَنہٕ مُجتہدس تہِ پتہ، ییٚمۍ صاحبن ووٚن، خۄدایا، مےٚ چھَنہٕ پتہٕے، مےٚ گوٚو آز یہِ شک، یُس یہِ أنٛدرِم ژوٗر چھُ، أنٛدرِم ڈاکوٗ تہٕ بیٚیہِ نیٚبرِم ڈاکوٗ، یِمن چھِ مےٚ مُتعلق ساز باز۔ مےٚ اوس نہٕ کتن تہِ شک گژھان، بہٕ اوسُس یِہٕنٛزٕے اطاعت کران، شیطان سٕنٛز تہٕ نفسِ امار سٕنٛز اطاعت اوس کران، مگر مےٚ گوٚو آز یہِ شک۔ وۄنۍ ہٮ۪کو وٕچھِو شکٕچ بُنیاد کیٛاہ بنٲوٕن۔ وۄنۍ بنووُن پنُن پان مکان۔ تُہۍ چھِو حظ مےٚ کُن متوجہ؟ پنُن پان بنووُن زن تہِ چھِ اکھ مکان۔ انسان چھُ یہِ، وجوٗد چھُ یہِ، یہِ چھُ مکان، گویا اکھ مکان اکھ۔ دوٚپنس، مےٚ گوٚو آز یہِ شک، اگر یتھ علاقس منٛز، مثال بہٕ ونہٕ، یتھ علاقس منٛز ییٚتٮ۪ن آسہِ ژُرٕ ژُرٕ زبردست، دپان راتن ہسا چھِ ژوٗر پھیران۔ اگر کٲنٛسہِ حٲج صٲبس زٕ مکان چھِ بنٲیِتھ، اکھ چھُس پرون مکان، بیٚیہِ چھُن وۄنۍ نوٚو مکان بنومُت، وُنہِ چھُ سُہ بناوٲنی، تتھ چھُ دیوارٕے یوت کھٲلِتھ، پٮ۪ٹھٕ چھُ چھت دِتھ تہٕ دارِ دروازٕ تہِ چھِس نہٕ وُنہِ لٲگِتھ کِہیٖنۍ، تتہِ چھِ سیرِ ویرِ ہُپٲرۍ چھٔکرٲیِتھ باقٕے چیٖز، بیٚیہِ چھُس پرون مکان۔ اگر ژُرٕ ژُرٕ آسہِ، یہِ روزِ نٔیِس مکانس منٛز کِنہٕ یہِ روزِ پرٲنِس مکانس منٛز؟ یہِ روزِ پرٲنِس مکانس منٛز، یتھ منٛز أمِس سورُے جایداد وُنہِ چھُ۔ ہُتھ چھُنہٕ ضروٗرت رٲچھ کینٛہہ، کیازِ تمہِ منٛز نی نہٕ سُہ۔ دوٚپنس، خۄدایہِ، مےٚ گوٚو یی شک کہِ یِم زٕ ژوٗر، یِم زٕ ڈاکوٗ چھِنہٕ ییٖتیٛاہ بیکل کینٛہہ، یِم پھیرن خٲلی مکانس۔ تُہۍ بوٗزِو ونان کیٛاہ، خۄدایہِ، آز گوٚو مےٚ شک امہِ سۭتۍ، یِمو بہٕ مٲنہِ روومُت چھُس، شیطانن تہٕ نفسِ امارن چھُس بہٕ مٲنہِ روومُت، ژےٚ چھے نہٕ کٕہٕنۍ عمل۔ اوے چھُس نہٕ بہٕ وۄنۍ نیکی کُن یِوان، کیازِ بہٕ چھُس وۄنۍ ناامید گوٚمُت، حالانکہ ناامیدی چھِ کُفر، لا تقنطوا من رحمة الله۔ مگر مےٚ گوٚو آز امہِ سۭتۍ شک، ییٚلہِ نہٕ مےٚ کٕہٕنۍ عمل باقٕے چھِ، یِم کیازِ چھِ مےٚ أنٛدۍ أنٛدۍ گتہٕ گیوٗر کران؟ شیطان کیازِ دۄہے مےٚ نِش یِوان؟ یہِ نفسِ امار کیازِ اُکساوان مےٚ شیطانس کُنُے؟ اگر نہٕ مےٚ کِہیٖنۍ، یہِ خٲلی مکان چھُ، یِمے تیٚلہِ ترٛاوہن، ییٚلہِ بہٕ نارِ جہنم سٕے لایق چھُس۔ مگر یِم کیازِ چھِ مےٚ گتہٕ گیوٗر کران؟ خۄدایہِ، مےٚ گوٚو شک، یوٚتام نہٕ مےٚ منٛز کانٛہہ نتہٕ کانٛہہ نیکی موجود چھِ۔ خۄدایہِ تی، یا اللہ رچھتم، خۄدایا تی بچاوتم۔ یہِ نہٕ مےٚ پانس پتہ چھِ، مےٚ کۄس نیکی چھِ، یتھ نیکی یِم پتہٕ لٔگِتھ چھِ، خۄدایا تی بچاوتم۔ چٲنِس اتھ دربارس منٛز چھُس دس بہٕ دُعا، خۄدایا مےٚ چھنہٕ پتہ مےٚ کۄس نیکی چھِ، یتھ یِم یژھان چھِ لُٹہٕ، کیازِ بعض نیکی چھِ تِم، ییٚمہِ سۭتۍ کیٛاہ، ییٚمہِ سۭتۍ حذف چھِ گژھان، یعنی محو چھِ گژھان گۄناہ۔ بعض گۄناہ چھِ تِم، ییٚمہِ سۭتۍ حذف چھِ گژھان، ییٚمہِ سۭتۍ محو چھِ گژھان نیکی۔ خۄدایہِ، یِم چھِ یژھان مےٚ تیُتھ گۄناہ کرناوُن، ییٚمہِ سۭتۍ مےٚ تِم نیکی مِٹہن۔ خۄدایہِ، مےٚ بچاو تہٕ سُے متاع، سُے سرمایہِ بچاوتم، یُس کیٛاہ چھُ، منقول غیر منقول۔ وۄنۍ مےٚ توٚگا وَنُن، نہ توٚگا وَنُن، اَمیُک ترجمہٕ کَرُن، یا اللہ رٔچھتم رہزنِ ہوا و ہوسہٕ نِش، دیٖنہٕ ایٖمانُک کالا۔ خبر توٚگ ما نہ توٚگ ما، مگر یہِ ہن چھُ، أمۍ چھُنہٕ یہِ اورٕ یورٕ پانہٕ، یہِ چھُنہٕ أمِس پَنُن آیڈیا کینٛہہ، یہِ چھُ أمۍ وۄزُم اوٚنمُت، یَتھ أسۍ وَنان چھِ مستعار، یَتھ أسۍ وَنان چھِ استعارہ، یَتھ أسۍ وَنان چھِ میٹافر۔ أمۍ کَتہِ چھُ یہِ اوٚنمُت؟ أمۍ کَتہِ چھُ یہِ وۄزُم اوٚنمُت؟ أمۍ چھُ وۄزُم ہیوٚتمُت أکِس خاص کلمس، یَتھ أسۍ وَنان چھِ کلمہ استعاذہ۔ یعنی یۄس تہِ کٲم اِنسانَس کَرٕنۍ آسہِ، کلمہ استعاذہ چھُ یوٗتاہ طاقت، یۄس تہِ اگر اِنسانَن یہِ سرنامہٕ آسہِ زندگی ہُنٛد بنوومُت کہِ پرٛٮ۪تھ کٲم کرنہٕ خٲطرٕ چھُ بڑٕ تاکید، تُہۍ ٲسۍزیو کلمہ استعاذہ پران۔ کلمہ استعاذہ گوٚو اعوذ باللہ من الشیطان الرجیم۔ یِمو اکثر و بیشتر یِم تہِ چھِ ہتہٕ بزٕ ریفرنس، تَمہِ سۭتۍ گژھِ وۄنۍ طولٲنی پہن، کہِ یِمو یہِ سرنامہٕ چھُ بنوومُت، وۄنۍ زن کوٚر کٲنٛسہِ ارادٕ گۄناہ کرنُکُے۔ اگر گۄناہ کرنُکُے ارادٕ کوٚرُن، ہُتہِ آسہِ أمِس عادت یہِ پرٛٮ۪تھ کامہِ وَنُن کیٛاہ؟ اعوذ باللہ من الشیطان، گۄنہُک ارادٕ کوٚرُن۔ ییٚلہِ یہِ اعوذ باللہ، یِم چھِ ہتہٕ بزٕ ریفرنس کہِ اَمہِ کہِ اثرٕ سۭتۍ چھَنہٕ تٔمِس اَتھ وَتھ پتہٕ یِوان یہِ گۄناہ کرنس، یہِ أمِس کیٛاہ عادت آسہِ۔ اَوَے چھُ محشرس منٛز چھُ یہِ اکھ ڈیسِجن تہِ، بعض لُکن ہٕنٛدِ خٲطرٕ چھُ یہِ ڈیسِجن تہِ۔ اَڑیو چھُ آسان بنوومُت سرنامہٕ دُنیاہس منٛز بسم اللہ الرحمن الرحیم پرنس۔ یعنی تِمن چھُ پتہٕ عادت آسان، تِمن چھُ ضمیٖرس منٛز یہِ شرٛپیومُت آسان، تِم چھِ پرٛٮ۪تھ کٲم کران کمہِ سۭتۍ شروٗع؟ بسم اللہ الرحمن الرحیم۔ یُتھُے تِم اہلِ نار گژھن تتہِ ثٲبت، وۄنۍ أمِس آسہِ ہے نہٕ عمل کِہیٖنۍ۔ یُتھُے أمِس جہنمس منٛز سوزن، یُتھُے یہِ جہنمس وسہِ، أمِس ژلہِ عادتن نیٖرِتھ کیٛاہ؟ بسم اللہ الرحمن الرحیم۔ امہِ کِس بُنیادس پٮ۪ٹھ یی جہنم منٛز واپس کھالنہٕ۔ تۄہہِ ترِ فِکرِ؟ مثلاً، أسۍ چھِ تولا تہٕ تبرا، یہِ چھُ کۭتیاہ حدیث چھِ اَتھ پٮ۪ٹھ وۄنۍ گژھان، اَمہِ سۭتۍ ذرا طولٲنی پہن موضوع نِش نیران اِنسان اورٕ یور۔ نَتہٕ چھُ یہِ وَنُن کہِ یہِ أسۍ، اَکھ گوٚو تولا، گٔے صلوات، اللہم صل علی، یہِ گوٚو زبٲنی، بیٛاکھ گوٚو پَتہٕ عملی، سُہ گوٚو بیٛاکھ۔ یِتھَے پٲٹھۍ چھُ زبٲنی پَتہٕ تبرا، تبرا گوٚو کیٛاہ أسۍ وَنان چھِ، اللہم العن قتلۃ الحسین و اصحابہ، خدایا لعنت ؤسِن کمن، یِمو امام حسین تہٕ بیٚیہِ تٕہٕنٛدۍ اصحاب قتل کٔرۍ۔ تۄہہِ چھا باسان یہِ چھُ پھٮ۪کرے اوتن؟ اگر وارٕ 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 اِنسانس یہِ عادت آسہِ یہِ وننس، یہِ اللہم العن قتلۃ الحسین و اصحابہ، یا مجالسن منٛز آسہِ امیُک ورد کران، تہٕ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ یعنی اگر جنتس منٛز اگر یہِ شخص آسہِ، یہِ آسہِ قٲبلِ جنت تہِ، مگر اگر نہٕ زندگی منٛز یہِ آسن پوٚرمُت یہِ اللہم العن قتلۃ الحسین و اصحابہ، یقیناً جنتس منٛز آسہِ، مگر أمن نزدیٖک آسہِ نہٕ۔ اگر یہِ آسن زندگی ہٕنٛز سرنامہٕ بنوومُت، اگر یہِ اہلِ جنتو منٛز اوس، مگر تیٚلہِ آسہِ یہِ ہمسایہِ کمن؟ أمے معصوم۔ اَسہِ چھُ باسان یہِ چھُ خاص اکھ، یہِ چھُ پھٮ۪کرٕ اکھ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ مگر وارٕ وارٕ چھِ یِم پھٮ۪کرات یا یِم باقٕے چیٖز، یِم چھِ اِنسان سٕنٛدِس وجوٗدس پٮ۪ٹھ اکھ خاص اثر ترٛاوان۔ وۄنۍ وٕچھزیو، وۄزُم کتہِ چھُن اوٚنمُت؟ وۄزُم چھُن اوٚنمُت یتھ أسۍ ونان چھِ کلمہ استعاذہ۔ کلمہ استعاذہ گوٚو اعوذ باللہ من الشیطان الرجیم۔ تمیُک معنی کیٛاہ چھُ؟ یہِ مےٚ أتھۍ پٮ۪ٹھ یہِ ووٚن، تی چھُ تمیُک ماحصل چھُ یی۔ اعوذ باللہ، بہٕ چھُس خۄدایس کُن گژھان، بہٕ چھُس خۄدایس کُن، خۄدایس نِش پناہ نِوان۔ من الشیطان الرجیم، یعنی ژلان کٔمِس نِش چھُس؟ ژلان چھُس شیطانس نِش، گژھان چھُس کوکُن؟ خۄدایس کُن۔ یِہوٚے سورُے چھُ مرثی لنٛگویج منٛز یی ؤنِتھ یہِ اعوذ باللہ من الشیطان الرجیم۔ وۄنۍ چھِ علامہ دستغیبن چھِ اکھ کِتابہ لیٖچھمٕژ یتھ ونان چھِ استعاذہ۔ کتھ پٮ۪ٹھ چھِ؟ صرف چھِ اعوذ باللہ من الشیطان الرجیمس پٮ۪ٹھ کِتاب لیکھِتھ 700 پیج۔ کُنہِ جایہِ چھنہٕ میٲنۍ پٲٹھۍ اورٕ یورٕ کانٛہہ کتھ۔ سورُے چھِ کتھ پٮ۪ٹھ؟ اعوذ باللہ من الشیطان الرجیمس منٛز۔ تٔمۍ چھُ اکھ جملہ تتھ منٛز ووٚنمُت، تٔمۍ چھُ لیوٗکھمُت وۄنۍ استعمال کوٚرمُت۔ وۄنۍ چھِ سانہِ زبٲنۍ آشنا کتھ؟ کلمہ استعاذس، مگر دل چھِنہٕ آشنا۔ تہِ کیٛاہ گوٚو؟ یعنی اَسہِ چھِ آزٕ الفس تہٕ عینس فرق تگان، اعوذس چھِنہ الف تہِ تہٕ عین تہِ۔ وۄنۍ چھِ اَسہِ آزٕ تگان، آزٕ گوٚو یعنی سانٮ۪ن اسلافن اوس نہٕ یہِ تگان، تِم ٲسۍ ونان اعوذ باللہ من الشیطان الرجیم۔ مگر أسۍ چھِ آزٕ اعوذ ونان، یعنی الفس تہٕ عینس الگ الگ مخرج دِوان، اعوذ باللہ من الشیطان، یعنی طویس تہٕ تیس فرق کران، من الرجیم، ریس حرفِ را مانان، اتھ گژھِ را گژھُن، اتھ گوٚو ریک برابر پروننسیشن تہٕ اتہِ گوٚو امیُک برابر مخرج۔ اعوذ باللہ من الشیطان الرجیم۔ اسہِ چھُ آز یہِ تگان، زٮ۪و چھِ آشنا گٔمٕژ۔ سانٮ۪ن پرٛانٮ۪ن ٲس نہٕ زٮ۪و آشنا کینٛہہ، تِمن اوس دِل آشنا۔ اسہِ چھِ آز زٮ۪و آشنا، مگر دِل چھُنہٕ آشنا۔ پتہٕ ونان أتھۍ کِتابہِ منٛز، دپان، تُہۍ ہیٚکِو مےٚ سۭتۍ اختلاف کٔرِتھ۔ ییٚلہِ اختلاف گوٚو، تیٚلہِ وَنو بہٕ عملی، کیٛازِ ییٚلہِ اختلاف چھُ گژھان، تیٚلہِ چھُ پَتہٕ عملی صوٗرت۔ دَپان، تیٚلہِ کٔرۍتو اَتھ پٮ۪ٹھ پرٛیکٹِکَل رَژھِ ہنا، تہٕ بیٚیہِ یا ٹیسٹ رَژھِ ہنا، تُہۍ أنۍتو پنٛنہِ لیبہِ ہُنٛد ٹیسٹ، میٛانہِ لیبہِ ہُنٛد یہِ۔ کیٛازِ آز چھُنہ یہِ اکثر بیشتر گژھان، اَکہِ لیبہِ دِوان، تِم دِوان اَکھ رِزَلٹ، بیٛاکھ دِوان بیٛاکھ رِزَلٹ۔ دَپان، نہ سا میٛانہِ نہٕ، تُہۍ ہیٚکِو تَتٮ۪ن کوسچن یہِ تُلِتھ، نہ حظ، ژےٚ توٚگُے نہٕ ٹیسٹ کَرُن۔ تُہۍ أنِو سا پنٛنہِ لیبہِ منٛز ٹیسٹ۔ کیٛاہ دَپان؟ دَپان، تَلہٕ سا ؤتھِو اَمہِ نٮ۪صٕف شَبہٕ پَتہٕ۔ ییٚلہِ نہٕ گَرِکۍ آسَن سٲری شۄنٛگمٕتۍ، وۄنۍ لٔگۍ نہٕ تِمَن پَتہ۔ کیٛازِ؟ جلوتَس منٛز چھُ یِہوٚے سوال چھُنہ، یہِ جلوتُک خلوت چھُ، یہِ چھُ اِنسانَس پارٕ پارٕ کَران۔ جلوت میٖنِز گوٚو، بہٕ چھُس وٕنکیٚنَس اِستادٕ۔ مےٚ چھُ 101% چانس کہِ میون گژھِ نہٕ قبوٗل۔ کیٛازِ؟ اگر جلوتس منٛز یہِ مےٚ آو خیال کہِ مےٚ ہیوٗ کُس بولان، اگر یہِ آو مےٚ خیال کہِ بوزن وٲلۍ چھِ مُتٲثر گژھان، فِکرِ ترٮ۪کھ مےٚ کوٗتاہ علم چھُ، یہِ چھُ سورُے دٔدوَنٕے یوت، پٮ۪ٹھٕ چھُ دٔدوَنٕے یوت۔ مگر بۄن تہِ ووٚتھ، یہِ ووٚتھ، مگر اگر بۄنہٕ آمادٕ زٔمیٖن ٲس، تَتھ شرٛوٚپ۔ پٮ۪ٹھمِس لوٚگ نہٕ کُنی، بٔنمِس شرٛوٚپ سورُے۔ تۄہہِ تَرا فِکرِ؟ اَوَے چھِ اَتھ جلوتَس منٛز چھُ خطرٕ آسان۔ اَوَے ووٚن علامہ دستغیبن، تَلہٕ سا ژٕ وۄتھ تھوٚد، کیٛازِ یہِ ریا، یہِ چھُ پارٕ پارٕ ترٛاوان، پرٛٮ۪تھ عملہِ ترٛاوان۔ خلوٗص چھُ پرٛٮ۪تھ عملہِ ہدفس پٮ۪ٹھ واتناوان، ریا چھُ پرٛٮ۪تھ عملہِ ڈالان۔ وۄنۍ دَپان، ژٕ وۄتھ تہٕ نٮ۪صٕف شب پتہٕ۔ اَمہِ پتہٕ گژھِ، ییٚمہِ ساتہٕ چٲنۍ گرِکۍ چھِ سٲری شۄنٛگِتھ، ژٕ کر تہٕ وضوٗ، زٕے رکٲژ نٮ۪ماز نفلٕچ، زٕ رکٲژ سۄنتٕچ، زٕ رکٲژ خۄداے سٕنٛدِ خٲطرٕ پرنہٕ خٲطرٕ گژھ ژٕ تیار۔ اتھ منٛز وۄنۍ یی ریا کم، کیٛازِ ییٚلہِ نہٕ وٕچھٲنی چھُ کانٛہہ، اتھ منٛز وۄنۍ یی ریاہُک چھِ سٮ۪ٹھاہ کم چانس۔ وۄنۍ ییٚلہِ نہٕ وٕچھٲنی کانٛہہ، وۄنۍ وۄتھ ژٕ ٹھس ٹھِس بغٲرٕے تہٕ گژھ تہٕ نٮ۪مازِ زٕ رکٲژ پرنہٕ خٲطرٕ تیار۔ وَن تہٕ تکبیرۃ الاحرام، کیٛازِ سُنت نٮ۪مازن چھُنہٕ اذان اقامت کینٛہہ۔ کر تہٕ وَن تہٕ ژٕ تکبیرۃ الاحرام۔ تکبیرۃ الاحرامس چھِ شےٚ، مُفسرینو شےٚ لاینہٕ دِژمَژٕ، شےٚ سٹریمہٕ دِژمَژٕ معنی چہِ۔ بہٕ ہٮ۪کہٕ نہٕ سارے ؤنِتھ کینٛہہ تہٕ مگر زٕ ترٛےٚ بوٗزِو۔ یعنی تکبیرۃ الاحرامس چھِ اَمہِ مۄکھٕ وَنان تکبیرۃ الاحرام، یہِ تکبیٖر چھُ حرام کران حلال چیٖز۔ دٔچھُن تہٕ کھووُر وٕچھُن چھُنہٕ کٲنٛسہِ حرام کینٛہہ، مگر تکبیرۃ الاحرام ووٚنُن، وۄنۍ ہیٚکہِ نہٕ دٔچھُن تہٕ کھووُر وٕچھِتھ۔ کھیوٚن تہٕ چیوٚن چھُنہٕ حرام کینٛہہ، مگر تکبیرۃ الاحرام ووٚنُن، وۄنۍ ہیٚکہِ نہٕ کھٮ۪تھ تہٕ چٮ۪تھ۔ دوستن سۭتۍ کلام کرُن چھُنہٕ حرام کینٛہہ، مگر تکبیرۃ الاحرام ووٚنُن، وۄنۍ ہیٚکہِ نہٕ دوستن سۭتۍ ہاے ہیلو کٔرِتھ۔ یعنی یہِ چھِ یِمن چیٖزن پٮ۪ٹھ سارے، اَوَے چھِس وَنان تکبیرۃ الاحرام۔ یہِ چیٖز چھُ حرام بناوان اوٚتتھ تام کٮ۪ن سارنٕے حلال چیٖزن۔ دَپان چھِ، مگر یہِ گوس ظٲہِر، بٲطِن کیٛاہ گوٚو یہِ؟ بٲطِن چھُ وۄنۍ، یہِ ہسا چھُ ممنوع بناوان کٔمِس؟ شیطانس۔ شیطانس گژھِ نہٕ، ییٚلہِ تکبیرۃ الاحرام ووٚن، شیطانس گژھِ نہٕ ییٖتِس کالس دسترس أمِس انسانس پٮ۪ٹھ کینٛہہ۔ کیٛازِ؟ أمۍ تُل اتھٕ زٕ تھوٚد، أمۍ کوٚر سرنڈر، ووٚنُن تکبیرۃ الاحرام، اللہ اکبر، گویا یہِ ژاو خۄداے سٕنٛدِس دربارس منٛز ژوٚل کورٕ۔ یہِ نہ، اعوذ باللہ من، یہِ أمۍ کوٚر اعلان، بہٕ ہسا ژوٚلُس کٔمِس نِش؟ شیطانس نِش۔ ژٕ آس کُہنٛدِس دربارس منٛز؟ اور چھُنہٕ وۄنۍ دسترس شیطانس کینٛہہ۔ وۄنۍ وَنان علامہ دستغیب، وۄنۍ اَن تہٕ سلام علیکم، وۄنۍ اَن تہٕ ژٕ ٹیسٹ پیٖنٛژِ ہنا۔ یہِ ٹیسٹ کیٛاہ اَنکھ ژٕ؟ ٹیسٹ اَن تہٕ پننہِ لیبہِ ہُنٛد۔ سُہ کر ووٚتھُکھ ژٕ؟ سُہ ووٚتھُکھ ژٕ نٮ۪صٕف شبہٕ پتہٕ۔ وۄنۍ چھُکھ ژٕ کُنُے زوٚن، یہِ چھے ژےٚ لیب پنٕنۍ۔ ژےٚ یُتھُے اللہ اکبر ووٚنُتھ، ییٚلہِ اللہ اکبر ووٚنُتھ، کیٛازِ اَسہِ چھُنہ دعویٰ، أسۍ چھِ مولایہِ کائنات سٕنٛدۍ غلام۔ مولایہِ کائناتس چھُ یہِ ٹیسٹ گوٚمُت۔ یہِ ٹیسٹ کرنومُت کٔمۍ؟ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ ییٚلہِ تِمن أکِس جنگہٕ اوس پایہِ مُبارکس منٛز اکھ أنی، یعنی نیزُک پیوٚت تٔتھۍ منٛز روٗدمُت۔ تَتھ اوس وۄنۍ دۄہ پتہٕ دۄہ وَرَم کھسان۔ پتہٕ ہیوٚک نہٕ تِمو پٔکِتھ تہِ کِہیٖنۍ۔ سٲری مُسلمان آیہِ یہِ شِکوٕ کرنہِ، یِم حظ چھِنہٕ دِوان کڑنَے، کیٛازِ تَتھ منٛز ٲس نہٕ وُنہِ سٔرجری، یِم باقٕے چیٖز ہورٕ یورٕ گژھِ ہے، یہِ اوس پٮ۪وان یِتھَے پٲٹھۍ کَرُن، یِتھَے پٲٹھۍ ژَٹُن جسم۔ تہٕ تِم ٲسۍ نہٕ مولا دِوان، کیٛازِ تِمن اوس تَتھ تکلیٖف واتان۔ دوٚپہَس، أسۍ کیٛاہ حظ کَرو، جنگن پٮ۪ٹھ چھِ جنگ پٮ۪وان لڑٕنۍ، أسۍ ہارو وۄنۍ سٲری جنگ، کیٛازِ مولا چھُنہٕ جنگ لڑنس قٲبِل کینٛہہ۔ تٔمۍ دوٚپ، تُہۍ کیٛاہ چھِو کران؟ دوٚپ، أسۍ حظ چھِ تٔمِس گژھان، أسۍ چھِنہٕ یہِ جراح تہِ نِوان، یُس تٔمِس یہِ کڑِ ہے، سُہ نہ حظ چھُنہٕ دِوان کڑنہٕ۔ تِم چھِ دَپان، مےٚ حظ چھِ تکلیٖف واتان۔ وۄنۍ حظ چھُکھ وَرَم تہِ کھسان، پایہِ نازنیٖنَس تہِ چھُکھ وَرَم کھوٚتمُت، ہیوٚر تام چھُکھ، کوٚٹھِس تام چھُکھ وۄنۍ وَرَم گوٚمُت، تِم چھِنہٕ وۄنۍ پٔکِتھ ہٮ۪کان۔ دوٚپُس، ہے، تُہۍ کیٛاہ عجیٖبہٕ چھِو؟ تٔمِس ہے لَگہِ، تٔمِس سُہ کَتہِ دی کَرنہٕ؟ دوٚپُس، تیٚلہِ کیٛاہ کَرو؟ وۄنۍ ہارو تیٚلہِ سٲری جنگ، تِم چھِنہٕ وۄنۍ جنگ لڑنہٕ کِس پُزیشنَس منٛز۔ دوٚپُس، مگر تُہۍ ہے چھِو غٲفِل۔ دوٚپُس، تٔمِس چھُ صحیح موقعہٕ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ سُہ وَنہِ تکبیرۃ، دوٚپنَس، سُہ چھُ دُنیا و ما فیہا نِش بے خبر گژھان۔ تِمو کوٚر یہِ آزمٲیش، یُتھُے آگن نٮ۪ماز گٔنٛڈ، ہُمو اوٚن جراح، تٔمۍ کٔر جرٲحی تہِ، تٔمۍ کوٚڑ أنی تہِ، تٔمۍ تھوٚو تَتھ ہُپٲرۍ یَپٲرۍ تہِ کٔرِتھ۔ پَتہٕ ییٚلہِ پیاران ٲسۍ، آگن ییٚلہِ نٮ۪ماز ٲس، سُہ دَپان، تُہۍ کیٛاہ چھِو یہِ کران؟ دوٚپنَس، اَسہِ حظ یہِ کَرُن اوس، تہِ مۄکلوو اَسہِ سورُے۔ آگس لوٚگ نہٕ پَتہ کَمیُک۔ تٔمِس آیہِ کرنہٕ سٔرجری کتھ؟ پایہِ نازنیٖنس۔ تہِ لوٚگ نہٕ کتھ منٛز پتہ۔ علامہ دستغیبن ووٚن یی، دوٚپنکھ، تُہۍ أنۍتو پننہِ لیبہِ ہُنٛد ٹیسٹ۔ سُہ کیٛاہ گوٚو، ییٚلہِ نٮ۪صٕف شبہٕ پتہٕ ؤتھۍ، وۄنۍ چھُنہٕ کٕہٕنۍ گریُک وٕچھان۔ وۄنۍ ووٚن برایہِ رضایہِ خۄدا، ووٚن تکبیرۃ اللہ اکبر۔ وۄنۍ کوٚر ییٚمہِ اعلان، کیٛاہ ووٚنُن؟ اعوذ باللہ، بہٕ چھُس خۄدایس کُن پناہ نِوان، ژلان کٔمِس نِش چھُس؟ شیطانس کُن۔ پتہٕ دپان، وۄنۍ ؤنۍ زِ اصٕل رپورٹ، جنٹل مین کتھ ؤنۍ زِ، وۄنۍ ؤنۍ زِ نہٕ اپُز مپُز کینٛہہ۔ ییٚلہِ سلام پھِرکھ، وۄنۍ وَن تہٕ مےٚ، امہِ تکبیرۃ الاحرام پٮ۪ٹھ اتھ سلامہِ تام ما ستووُکھ شیطانن؟ انشاءاللہ تۄہہِ آسہِ نہٕ ستاوان کینٛہہ، بہٕ وَنہٕ پنُن بدکٲری۔ یُتھُے اللہ اکبر ونان، تیُتھُے دُنیہٕچہِ سارے بد کتھٕ یاد۔ یُتھُے یہِ تکبیرۃ الاحرام ونان، دُنیہٕچہِ یِم بد کتھٕ مٔشِتھ آسان، تِم یِوان امی ساتہٕ۔ ٹیسٹ درٛاو نہٕ ٹھیٖک۔ تۄہہِ توٚرا فِکرِ؟ ٹیسٹ درٛاو نہٕ ٹھیٖک کینٛہہ۔ پتہٕ دپان، اسہِ ہسا چھِ، وۄنۍ وٕچھِو کیٛاہ چھُ ووٚنمُت علامہ دستغیبن۔ یہِ چھُ کلایمیکس تمہِ کِتابہِ ہُنٛد، 700 پیجن ہُنٛد چھُ یہِ اکھ کتھ کلایمیکس۔ دوٚپُن، اسہِ ہسا چھُ گوٚمُت یہِ بٲش، وۄنۍ چھَن دِژمٕژ تمثیٖل، مثال۔ دپان، زن تہِ ہسا چھُ أکِس جنگلس منٛز، یُس زن گھنا جنگل چھُ، یتھ منٛز کُلۍ جھاڑی چھِ زبردست، یتھ منٛز دٔرِندٕ پٔرِندٕ روزان چھِ، تٔتھۍ منٛز چھُ أکِس جایہِ اکھ مکان روٗزِتھ، مکان بنٲیِتھ۔ تمہِ کِس ورنڈاہس پٮ۪ٹھ برونٛٹھ کنہِ چھُ اکھ شخصا بِہِتھ۔ وۄنۍ سُہ اتھ تاپس بِہِتھ بڑٕ انجاے کران، تہٕ سُہ چھُ وٕچھان، تٔمِس پیٚیہِ دوٗرِ نظر امہِ جنگلہٕ منٛز وٕچھُن پانس کُن دٔرِندٕ یِوان۔ أمۍ شخصن ووٚن، دوٚپُن، ہُہ دٔرِندٕ چھُ یُکُن یُکُن یِوان، اگر أمِس مےٚ پٮ۪ٹھ نظر پیٚیہِ، یہِ کرِ مےٚ حملہٕ، یہِ کرِ مےٚ ہلاک۔ ہاں، اگر بہٕ امہِ برونٛٹھٕے تھوٚد وۄتھٕ، بہٕ اژٕ یتھ مکانس منٛز، دروازٕ تھاوٕ بنٛد، پتہٕ ہیٚکہِ نہٕ یہِ مےٚ ددارٕ واتنٲیِتھ۔ مگر یہِ شخص کوتاہ نادان، یہِ روٗد ونان، تھوٚد ووٚتھ نہٕ، سُہ آو، تٔمۍ کوٚر حملہٕ تہِ، تٔمۍ کوٚر یہِ ہلاک، أمِس گوٚو نہٕ گوارا کتٮ۪ن، اتٮ۪ن براندٕ پٮ۪ٹھ وتھنس، اندر کُن اژنس، دروازٕ بنٛد تھاوُن۔ دپان، تی چھُ گوٚمُت سٲنِس کتھ۔ اعوذ باللہ من الشیطان الرجیم۔ أسۍ چھِ ونان، أسۍ ہسا چھِ ژلان شیطانس نِش، گژھان چھِ خۄدایس کُن۔ أسۍ نہ سا چھِنہٕ زانٛہہ اکھ قدم تہِ کٔمِس کُن؟ خۄدایس کُن پکان۔ اکھ قدم چھِنہٕ شیطانس نِش ژلان۔ اسہِ چھُ دٔرِندٕ یِوان، سُہ چھُ ہلاک تہِ کران۔ أسۍ چھِنہٕ اتھ محفوٗظ قلعس منٛز، یُس زن أسۍ کلمہ استعاذُک محفوٗظ قلعہٕ چھُ، أسۍ چھِنہٕ اتھ منٛز زٕہٕنۍ تہِ اژان۔ یِہوٚے ہسا چھُ، یی ووٚن مرثی نگارن پننہِ لنگویج منٛز، ٹف لنگویج منٛز، یا اللہ رچھتم رہزنِ ہوا و ہوس نِش دین ایمان و کلا۔ صلوات پٔرِو، دِ خۄدا بچایہِ۔ ٲخٕر وٕچھُن چھُم دارِ مکافات، زندانہِ زندگی کڑٕ کوٗت کالا۔ زٕ مصرٕ ترٲیِم تہٕ أکِس کرو تہٕ کیازِ اگر نہٕ تہِ کرو تہٕ تیٚلہِ گژھِ واریاہ وقت۔ ہاں، بیٛاکھ مصرٕ پوٚر مےٚ تُہنٛدِس خدمتس منٛز، پتہٕ زٕ ترٲیِتھ وۄنۍ بیٛاکھ مصرٕ پوٚرُم۔ ٲخٕر وٕچھُن چھُم دارِ مکافات، زندانہِ زندگی کڑٕ کوٗت کالا۔ یِتھ پٲٹھۍ مےٚ ووٚن، رچھنس چھِ زٕ معنی، یِتھے پٲٹھۍ چھِ مکافاتس زٕ معنی۔ رچھُن گوٚو پرورش کرٕنۍ، بیٛاکھ رچھُن گوٚو بچاوُن۔ سورُے بُنیاد چھِ اتھ بچاونس پٮ۪ٹھ۔ ییٚتٮ۪ن گوٚو دارِ مکافات سُہ گرٕ یا سُہ دۄہ، ییٚمہِ دۄہ سزا و جزا یی دِنہٕ، ییٚمہِ دۄہ یِمن بدین یی سزا دِنہٕ تہٕ نیکین یی جزا دِنہٕ۔ تہٕ یہِ چھُ سارنٕے پتہ، یہِ گوٚو روزِ حساب۔ مگر بیٛاکھ معنی چھُ اتھ، یُس زن قیامتس معنی چھُ، یُس زن روزِ حسابس معنی چھُ، دارِ مکافات گوٚو سُہ دۄہ ییٚمہِ دۄہ مقابلہٕ لگہِ۔ مقابلہٕ لگٕنۍ چھِ سخ چیٖز اکھ۔ یہِ چھُ قرآن چو مختلف آیتو سۭتۍ ثٲبت کہِ تمام اُمتن چھِ پنٕنۍ پنٕنۍ نبی، تِم چھِ تِمن گواہ، یعنی مقابلہٕ آسان پگاہ۔ تہٕ تمام نبیَن چھُ گواہ کُس؟ جناب رسول۔ انا ارسلناک شاہدا، شاہد، گواہ چھُ سارنٕے اُمتن کُس؟ رسول خدا۔ بہٕ وَنہٕ تَتھ، اَمہِ سۭتۍ چھُ لوک ادبس پٮ۪ٹھ تہِ أتی اِنسانس کُنہِ ساتہٕ ریفرنس روزان۔ ییٚتہِ چھِ یَتھ لوک ادبس منٛز، یَتھ کٔشیٖرِ ہٕنٛدِس لوک ادبس منٛز بعض کریکٹر، تِم چھِ بڑٕ مشہوٗر۔ مثلاً تۄہہِ آسہِ بوٗزمُت أمۍ سُنٛد کٔرِم، کٔرِم چھُ ییٚتہِ، أمِس کیٛاہ چھُ بیٚیہِ ایڈجیکٹِو کیٛاہ چھُ أمِس؟ کٔرمس کیٛاہ چھُ لوک ادبس منٛز، کٔشیٖرِ ہٕنٛدِس ادبس منٛز؟ وۄنۍ گژھِ نہٕ آسُن رژھ کھنٛڈ، اَتی چھُ لگان مرثین مزٕ۔ کٔرمس چھِ ونان کٔرِم ننہٕ مور۔ یہِ چھُ سٲرسٕے کٔشیٖرِ منٛز، یہِ چھُ اکھ کریکٹر اکھ، یہِ چھُ باضٲبطہٕ پٲٹھۍ اتھ کہانی وۄنۍ سۄ وننہٕ۔ مگر کٔرمس چھُ بیٛاکھ اکھ کریکٹر، أمِس چھُنہٕ ننہٕ مورٕے یوت کریکٹر کینٛہہ۔ یِم ٲسۍ زٕ کریکٹر، مطلب دٔپۍتو کٔرمہٕ تہٕ رحیمہٕ۔ یِم ٲسۍ اَکہِ گامٕکۍ زٕ غریٖب شخص۔ یِمے دوٚپُکھ، شہر کُن نِمو۔ تِمن دۄہن اوس پٮ۪وٲنی وَسُن، ییٚتہِ پٮ۪ٹھ اوس لُکھ گژھان کوٚت، یہِ موٚزوٗرۍ کرنہِ کوٚت؟ پنجاب۔ پنجاب ییٚلہِ نہ ہندوستان یکجا اوس، ییٚتہِ ٲسۍ سٲری گژھان کوٚت لُکھ؟ یہِ کرنہِ، موٚزوٗرۍ کرنہِ پنجاب۔ یِم تہِ ؤتھۍ شہر موٚزوٗرۍ کرنہِ، مگر تتہِ گوٚو یِمن دۄنوٕنی خۄدا مہربان۔ مثلاً أمِس، پرٛٮ۪تھ دۄہ یِم بِہٲرۍ یِوان چھِ، یہِ چھِ اکھ صوٗرتِ حالا، سۄ صوٗرتِ حالا یۄس کٔشیٖرِ برونٛٹھ وٕچھمٕژ چھِ۔ یِتھَے پٲٹھۍ ٲسۍ کٔشیٖرِ تہِ نیران ساسن منٛز لُکھ پنجاب گژھنہٕ خٲطرٕ۔ وۄنۍ چھِ آزٕ وۄنۍ بیٛاکھ تہٕ خبر اَسہِ تَگیا یہِ مینٹین کَرُن تہٕ یہِ روزیا بیلنس تہٕ پگاہ ما گوٚژھ نہٕ بیٚیہِ تہِ رِویٖل سُے وقت واتُن تہٕ پَتہٕ ما گژھِ واتن سُے وقت ما واتہِ تہٕ پَتہٕ پیٚیہِ بیٚیہِ نیرُن کٔشیٖرِ ہٕنٛدٮ۪ن یِتھَے پٲٹھۍ۔ یِم ییٚلہِ درٛاے، خۄدا گوٚو یِمن مہربان، کیٛازِ موٚزوٗرَس چھِ سخ قیامت یہِ پرٛٮ۪تھ دۄہ موٚزوٗرۍ دۄہ ژھانٛڈُن۔ یِتھ پٲٹھۍ بِہٲرۍ آز مُختٔلِف سٹیشنَن پٮ۪ٹھ روزان، صُبحَس وٕچھان کامہِ دۄہ کَتٮ۪ن بَنہِ تہٕ توٚتام آسان پیٛاران۔ مگر ہُہ موٚزوٗر چھُ یِوان ماننہٕ بختاور، ییٚمِس رٮ۪تَس پٮ۪ٹھ کٲم بَنہِ، دۄن رٮ۪تَن پٮ۪ٹھ کٲم بَنہِ۔ یِمَن بَنے وُمرِ پٮ۪ٹھ، یِم نی خۄجو دۄیو بحیثیتِ نوکر۔ یِمو تہِ کوٚر شُکرِ خۄدا، اَکھ نیوٗ أکۍ خۄجَن، بیٛاکھ نیوٗ بیٚیہِ خۄجَن۔ وۄنۍ ٲسۍ یِم کُنہِ کُنہِ ساتہٕ، آز منٛز سَمکھے نہٕ یِم زٕ ترٛےٚ رٮ۪تھ کِہیٖنۍ۔ کٔرمٕنۍ خۄجَن تہِ ووٚن أمِس کیٛاہ تام کٲم، ییٚمِس بازر پیوٚو، رحیمٕنۍ خۄجَن تہِ ووٚن۔ یہِ اوس سُہ اَکھ حُسنِ اتفاق۔ یِم ییٚلہِ وٲتۍ بازر، اَتہِ وٕچھُکھ اَکھ أکِس کُن، کوٚرُکھ نالہٕ مُتا باقٕے چیٖز، وَدَن پۄہرا تہِ کوٚرُکھ، بیٚیہِ دوٚپُکھ، ہتا غریٖب نے آسان، خبرا گَرِ کَتھ حالتَس منٛز آسان، اورٕ یورٕ باقٕے چیٖز۔ أتھۍ منٛز یہِ اوس، کٔرِم اوس آوُٹ سپوکُن پَہَن، تہٕ أمِس ژوٚل نیٖرِتھ رحیمَس، دوٚپنَس، رحیما، یُس ہا یہِ چون یہِ چھُ خۄجہِ، ہیا، ییٚلہِ ہا یہِ بازر پکان چھُ، یہِ کھوورِ اَتھ چھُس آسان، یہِ کَتہِ أمۍ اوٚنمُت؟ ہے، سجان کیٛاہ چھُ؟ أمِس کُس نٲیِد اصلاح کران؟ أمِس کیٛاہ حُسن و جمال چھُ؟ بیٚیہِ ہا، سۄ تسبیح کَتہِ أنمٕژ؟ سۄ تَتھ ہا ٹپ ٹپ گژھان، ییٚلہِ ہا وَتہِ چھُ پکان، یہِ ہا چھُ باسان زَن تہِ چھُ مومنِ خاص۔ مگر یہِ کیٛاہ شیطان؟ یہِ اوس آوُٹ سُہ، دوٚپنَس، مگر یہِ کیٛاہ شیطان؟ تٔمۍ دوٚپُس، دوٚپنَس، اہنُو چھا، مگر وَنُن بَنہِ نہٕ۔ تُہۍ وٕچھِو کَتھِ منٛز کیٛاہ کۄتھ چھِ۔ یہِ چھِ لوک کہانی، مگر تُہۍ وٕچھِو، اگر تُہۍ نہج البلاغہ پٔرِو، مولان ووٚنمُت کہِ غریٖب چھُ پوٚز کَتھ وَننہٕ نِش کوٚل گژھان۔ ییٚلہِ غریٖبَس آسہِ پوٚز کَتھ وَنٕنۍ، سُہ چھُ تَمہِ ساتہٕ کیٛاہ گژھان؟ کوٚل۔ سُے گوٚو رحیمَس تہِ۔ دوٚپنَس، یہِ ہا چھُ پوٚز، مگر وَنُن بَنہِ نہٕ۔ کیٛازِ؟ اگر یہِ وَنہِ، أمِس ژھٕنہِ سُہ کٔڑِتھ۔ أمِس ما بَنہِ موٚزوٗر؟ دوٚپنَس، نہ چھا، مگر وَنُن بَنہِ نہٕ۔ تہٕ ییٚلہِ وۄنۍ یِمو کوٚر اوٚڑ گٲنٛٹا، دوٗن گٲنٛٹا، پَتہٕ کیٛاہ کٲم ٲسٕس گوٚو، مگر یہِ کٔرِمَن اوس، یہِ اوس 100 فیٖصدی برابر پوٚز۔ ییٚلہِ رحیمہٕ ژاو، رحیمَس چھُ یہِ احساس، اَسہِ ہا کوٚر اوٚڑ گٲنٛٹہٕ کھنٛڈ ہوٚتٮ۪ن پانہٕ ؤنۍ دوستو دۄیے کلام۔ ژیر گوٚو۔ یہِ ژاو ذرا کیٛاہ آسٮ۪س کٲم، اَتہِ تھوٚوُن تاچھس واچھس پٮ۪ٹھ کیٛاہ اوسُس تھاوُن۔ یہِ ژاو یِہوٚے کلہٕ نیٚمرِتھ تہٕ ژوٗرِ ژوٗرِ تہٕ درٛاو۔ اَتہِ اوس خۄجہِ بِہِتھ۔ دوٚپنَس، رحیما۔ تٔمۍ زون، اگر بہٕ أمِس دَپہٕ، ژےٚ اوسُے 5 مِنٹَن ہٕنٛز کٲم، یے دوٗن گٲنٛٹا گوٚو، ژٕ کَتہِ اوسُکھ؟ یہِ وَنہِ نہٕ، یہِ وَنہِ ہورٕ یورٕ بہانہٕ۔ اَوَے ووٚنُس، دوٚپنَس، "ریما، تلا اَپارِ تار چاے پیالہٕ ہنا۔" رحیٖمن تور حسبِ دستوٗر، تِمن دۄہن ما اوس یِم ٹرے باقٕے چیٖز، فلاسک ولاسک، کرٛنٛجلہِ ہنا، سماوار ہنا، کُلچہِ ہنا، یہِ تٲرٕن خۄجہِ صٲبس۔ وۄنۍ یُتھُے پیالہٕ ہنا اکھ چھِ، یہِ پیالہٕ کٔڑٕن تہٕ پھِرُن چاے۔ یُتھُے أمۍ چاے ہیٚژ پھِرُن تہٕ خۄجن کوٚر روب۔ زانٛہہ آسہِ ہے عقل، زانٛہہ I نہٕ عقل، تَلہ بیٛاکھ پیالہٕ تار۔ رحیٖمہٕ چھُ گژھان گژھان وۄنۍ أمِس چھُنہ بیٛاکھ اَنُن۔ یہِ چھُ دَپان، "آز کیٛازِ چیٚیہِ خۄجہِ دۄیو پیالو سۭتۍ؟ اگر یہِ آز چٮ۪وان اوس ژور پیالہٕ، پانٛژھ پیالہٕ چاے، مگر آز کیٛاہ بٔنِتھ آو أمِس، یہِ چیٚیہِ کٔژو سۭتۍ؟ نہ، آز کیٛازِ بَنہِ؟ یہِ اَکی سۭتۍ اوس چٮ۪وان۔" یعنی ییٚلہِ نہٕ تجرُبہٕ اوس، یہِ گوٚو تہٕ اوٚنُن بیٛاکھ پیالہٕ۔ دوٚپنَس، "پھِرُو۔" وۄنۍ پھِر تٔمۍ دۄنوٕنی چاے۔ أمۍ ترٛوو أکِس کُلچہِ پھُٹرٲیِتھ، أمۍ تُل خۄجَن یہِ کُلچہِ، أمۍ ترٛوو بیٚیِس۔ یَتھ رحیٖمَن ترٛوو، رحیٖمَن پِلنوو خۄجہِ صٲبَس۔ وۄنۍ چھِ تٔمِس پَتہ ہُمیُک تہِ چیٚیہِ۔ نہ، خۄجہِ صٲبَن تُل سُہ پیالہٕ، رحیٖمَس دوٚپُن، "تَلہ چےٚ مےٚ برونٛٹھ کَنہِ۔" رحیٖمَس ڈٔلۍ نکیٖر مُنکر، کیٛازِ یوٗت مہربان چھُنہٕ تٔمۍ وٕچھمُت خۄجہِ کینٛہہ۔ یُتھُے تٔمۍ زٕ دام چیٚیہِ، دوٚپنَس، "اکھتُے حض اوس کٔرمہٕ یِتھ پٲٹھۍ وَنان۔" تۄہہِ ترا فِکرِ، تۄہہِ ترا فِکرِ، یہِ کیٛاہ سایکالجسٹ چھُ اوسمُت؟ دوٚپنَس، "اکھتُے حض اوس کٔرمہٕ کیٛاہ وَنان؟" یی اوس تٔمِس غرض کہِ یہِ کَتہِ اوس۔ تٔمۍ کوٚر سُہ وتیٖرٕ، أمِس ژوٚل پانے نیٖرِتھ، دوٚپنَس، "اکھتُے حض اوس کٔرمہٕ ژےٚ مُتعلق یی وَنان۔" تٔمِس کھوٚت زبردست غصہٕ، دوٚپنَس، "تَلا یہِ کٔرمہٕ چور اَنُن یوٗرۍ۔ کٔرمہٕ ما چھُ گرِ؟ سُہ کٔتۍ؟ سُہ چھُ بیٚیِس خۄجَس گرِ۔" ییٚلہِ گوٚو، أمۍ کوٚر تَتھ مکانَس دستک۔ تَتہِ ما نیرِ خۄجہِ؟ تَتہِ کُس نیرِ؟ تیٚلہِ ییٚلہِ کٔرمہٕ درٛاو، کٔرمَس یُتھُے نظر پیٚیہِ، تٔمِس ڈوٚل نٮ۪صٕف ہوش۔ دوٚپنَس، "رحیٖما، کیٛاہ دٔلیٖل؟" دوٚپنَس، "میون خۄجہِ چھُے دَپان توٗرۍ یہِ۔" بس، کٔرمَس گوٚو انداز۔ تٔمۍ ووٚن، "کٔرمو۔" ہاں، کتھ وٲژ نا؟ یہِ چھَنہٕ لوک کہانی، یہِ چھَنہٕ آسان بٔلۍ تھُرِتھ۔ ییٚلہِ یَتھ پننِس بیک گراوُنٛڈَس دوٚپُن، "کٔرمو۔" یعنی تٔمِس گوٚو انداز۔ دوٚپنَس، وۄنۍ ووٚننَس، وۄنۍ وٕچھزیو، یِمو دانِشوَرو کیٛاہ چھُ آسان اَتھ پَتہٕ کَنہِ۔ لُکَن چھِ یِژٕے یوت پَتہ، کٔرمو پننہِ اَتھِ پٮ۪ٹھ۔ دوٚپنَس، "ہیا، اگر مےٚ پنٕنۍ زبان پھرے، ژےٚ کیٛازِ پھورے؟" یعنی مےٚ پھٔر، یعنی مےٚ ووٚنُے ژےٚ کٔمِس مُتعلق؟ چٲنِس خۄجَس مُتعلق۔ وۄنۍ ییٚتہِ سُہ چایہِ کۄنٛڈُل شرٛپیوے، تَتہِ شرٛپہِ زِ میٛٲنۍ کَتھ تہِ۔ مگر ژےٚ پھورُے زبان، ژےٚ ووٚنُتھ تٔمِس۔ دوٚپنَس، "ہیا، چون خۄجہِ ہا چھُ وُلٹہٕ، یہِ ہا مارِ مےٚ۔ غریٖب مار ہا گژھِ۔" وۄنۍ گوٚو رحیٖمَس احساس۔ دوٚپنَس، "اَہَنہٕ، تہِ ہا گژھِ۔" دوٚپنَس، "یہِ ہا مارِ مےٚ۔" دوٚپنَس، "وۄنۍ وَنہٕ میٛانہِ مۄکھٕ غریٖب بچاونہٕ وَتھ۔" دَپُس، "بہٕ گوٚیَس تور۔ سُہ چھُ گوٚمُت، کٔرمہٕ چھُ گوٚمُت پَنُن گام۔ سُہ ہا چھُ پَنُن گام کھوٚتمُت، سُہ چھُنہٕ تَتہِ۔" دوٚپنَس، "یوٚتام نہٕ گۄڈٕ زٕ ترٛےٚ دۄہ گژھن، توٚتام وَسہِ أمِس کیٛاہ؟ یہِ شرارت، غصہٕ وَسٮ۪س۔" آمدم بر سرِ مطلب، بہٕ ووتُس یَتھ پٮ۪ٹھ کیٛاہ؟ ٲخٕر وٕچھُن چھُم دارِ مکافات، مےٚ چھِ مقابلی۔ کیٛازِ؟ کٔرمہٕ کَمہِ خٲطرٕ آیو بُلاونہٕ؟ کٔرمَس گژھِ ہے وۄنۍ مقابلی کٔمِس برونٛٹھ کَنہِ؟ رحیٖمَس برونٛٹھ کَنہِ۔ أمۍ کیٛاہ چھُ ووٚنمُت؟ وۄنۍ ییٚلہِ تِسعۃ عشر، یہِ چھُ سورہ مدثرس منٛز، 19 ملک آسن أکِس شخصس چابُکو سۭتۍ پکناوان۔ سُہ دپہِ ہے، "بہٕ حض دِمہٕ ییٚتی بیان۔" دوٚپنَس، "نہ، ییٚتٮ۪ن نہٕ، ژےٚ چھُے دیُن بیان کٔمِس برونٛٹھ کنہِ؟ رسوٗلِ خۄدایَس برونٛٹھ۔" کیٛاہ گژھِ؟ ہے، کیٛاہ ایٖری پیٖری وَسہِ، کیٛاہ ذٲکری، کیٛاہ خطابت۔ ہے، تَتہِ چھُنہ أنٛدروٗن سورُے برونٛٹھ کنہِ، تَتہِ ما چھُ ظٲہِر، تَتہِ ما مَتھن مےٚ بُتھِس اَتھٕ تہٕ پَتہٕ مَتھن پننِس بُتھِس، تَتہِ چھُنہ أنٛدروٗن۔ ہے، یہِ کوتاہ، ییٚلہِ پَکناوان آسن، یہِ دَپان، بہٕ کیٛاہ وَنہٕ کٔمِس برونٛٹھ کنہِ؟ رسوٗلِ خۄدایَس۔ ییٚلہِ مےٚ پَکناوَن، مےٚ دَپَن، "وَل سا، بیان چھُے دیُن، مگر ییٚتٮ۪ن نہٕ، کیٛازِ سُہ چھُے تمامَن ہُنٛد گواہ، سُہ چھُے تمامَن ہُنٛد، تٔمسٕے برونٛٹھ کنہِ چھُے دیُن۔" ییٚلہِ مُقابلی لَگہِ رسوٗلِ خۄدایَس برونٛٹھ کنہِ، بہٕ کیٛاہ وَنہٕ تَتہِ؟ ٲخٕر وٕچھُن چھُم دارِ مُکافات، زِندانہِ زِندگی کَڑٕ کوٗت کالا، ییٚتہِ کۭتِس کالَس روزٕ یَتھ دُنیہِکِس زِندانَس منٛز؟ کیٛازِ یہِ چھُنہ اکثر و بیشتر ساروٕے ائمہ معصومیٖنو، بالخصوٗص حضرت فاطمۃ الزہرا ووٚنمُت کہِ یہِ زِندان چھُ، یہِ دُنیا چھُ مےٚ قٲد خان۔ چھُنہ مرثین منٛز، یہِ دُنیا چھُ قٲد خان، یہِ زِندگی گٔے مےٚ وبال۔ یعنی یہِ زِندگی، یہِ چھےٚ قٲد خان، قٲد خانس منٛز کۭتیاہ چھِ روزان؟ عمر قید تہِ صحیح، مگر ییٚلہِ مران چھِ، پتہٕ چھِ قید خانہٕ منٛز نیران۔ ییٚمہِ قید خانہٕ منٛز چھِ یہِ دُنیہٕکہِ نیرُن، پتہٕ چھِ بیٚیِس أکِس قید خانس، سۄ گٔے قبر، پتہٕ چھِ یہِ تمہِ منٛز تہِ نیرُن، ٲخٕر چھُ یہِ واتُن مُقابلی کس برونٛٹھ کنہِ چھے؟ رسوٗلِ خۄدایس برونٛٹھ کنہِ۔ بس عزیزانِ محترم، مےٚ باسان بہٕ پرٕ اکھ مصرٕ، تمہِ پتہٕ پرو درد پانٛژھ شےٚ مصرٕ تہٕ ٹھیٖک روزِ تی۔ یعنی چھیرِ وٲلۍ ہٮ۪کو نہٕ پٔرِتھ کینٛہہ حظ۔ یِم پٔرۍ امہِ منٛزٕ زٕ مصرٕ تہٕ یِم چھِ 25، 24 مصرن پٮ۪ٹھ چھُ گۄڈٕنیُک چیپٹر تہٕ پتہٕ کتہِ ہٮ۪کو سٲرسٕے اَنٛد بوٚر دِتھ۔ پتہٕ چھُ نیکسٹ، سُہ چھُ نعتِ رسوٗلِ مقبوٗل صلی اللہ علیہ وسلم۔ تتہِ چھُ وُسعتن منٛز انسان گُمٕے گژھان، پتہٕ چھُنہٕ تتہِ انسان دپان وۄنۍ کپٲرۍ کھسہٕ واپس۔ تہٕ وۄنۍ پرو تتٮ۪ن ییٚتٮ۪ن نبوت و امامت یکجاہ پہن رلہِ تہٕ سُہ اکھ مصرٕ پرو تُہنٛدِس خدمتس منٛز، پتہٕ پرو پانٛژھ ٲٹھ مصرٕ درد تہٕ انشاءاللہ یُتُے آسہِ۔ اگر تُہۍ تہِ بوٗزتھٕے یوت، مےٚ چھُنہٕ تتھ بارس منٛز، مگر یُتُے یوت چھُ کُنہِ ساتہٕ دِل اورٕ رنٛج گژھان کہِ ییٚلہِ بوزن وول بوزِ نہٕ۔ باقٕے مےٚ چھُنہٕ زانٛہہ تہِ یہِ رنٛج کہِ تُہۍ ؤنِوا یا نہ ؤنِوا۔ مےٚ چھُنہٕ اَتھ سۭتۍ رنٛج، مےٚ چھُنہٕ کتن تہِ رنٛج۔ کتہِ یہِ چھُ تیوٗتاہ سخ ٹف صنف، کتہِ ہٮ۪کن أزِکۍ جوان باقٕے چیٖز، تِمن تیٖتیٛاہ دُنیہٕکۍ یہِ ہسا یہِ ہُپٲرۍ یپٲرۍ مشغوٗلیت یا باقٕے چیٖز، کتہِ ہٮ۪کن ییٖتِس سخت فنس پٮ۪ٹھ باقٕے چیٖز کٔرِتھ؟ ہاں، اگر بوزنہٕ خٲطرٕ آسن، یقیٖناً یہِ چھُ باغ و بہار، یِم زن ہتن یِمن خطیٖبن ہُنٛد یہِ آسہِ، ہتھ یِم ہسا تِہنٛدۍ بیانات، تمہِ کھۄتہٕ چھُ مرثی ہُنٛد حمد و نعت و مدح تمہِ کھۄتہٕ وُسعتن منٛز تھاوان۔ بیٚیہِ علم و ادبس ییٚمیُک یتھ ویوہار چھُ، ییٚتہِ شِستہٕ کتھ کٔرِتھ چھِ، شیٖرِتھ تہٕ سجٲیِتھ کتھ کٔرِتھ چھِ، یقیٖناً تتہِ چھُ انسان گژھان حظ گُم چھُ اتھ منٛز گژھان، پتہٕ چھُنہٕ انسان ہٮ۪کان کھٔستٕے۔ بس اکھ مصرٕ پرٕ تُہنٛدِس خدمتس منٛز یتھ منٛز نبوت و امامت یکجٲیی، سُہ اکھ مصرٕ پرٕ تُہنٛدِس خدمتس منٛز، پتہٕ پرو پانٛژھ شےٚ مصرٕ انشاءاللہ درد۔ آسہِ ہے حاکم قضا شاہناے قاضین، اشکالا حق باطل ننُن اوس اشکالا۔ آسہِ ہے حاکم قضا شاہناے قاضین، حق باطل ننُن اوس اشکالا۔ صلوات۔ آسہِ ہے حاکم قضا، اگر نَے قضاوت آسہِ ہے کٔرمٕژ، شاہناے قاضین، مولائے کائناتن اگر نہٕ قضیہِ تہٕ نیاے آسان پننہِ زندگی منٛز، پننِس حیاتس منٛز أنٛزرٲومٕتۍ تھٲومٕتۍ، اگر نَے تِمو جنابو یہِ آسہِ ہے کوٚرمُت، حق باطل ننُن اوس اشکالا۔ آز گژھِ ہے مُسلمانن یہِ پریشٲنی کہِ حق کتھ چھِ ونان، باطل کتھ چھِ ونان۔ مگر یہِ چھُ مولائے کائناتن پننِس حیاتس منٛز تھوٚومُت کٔڑِتھ کہِ دۄد تہٕ آب الگ الگ، حق تہٕ باطل الگ الگ۔ ادٕ چھُ آز آسان گژھان مُسلمانن ہٕنٛدِ خٲطرٕ، یِم حقٕکۍ متلاشی چھِ، تِمن چھُ گژھان آسان یہِ حق ژھانٛڈُن۔ مگر ییٚلہِ الگ الگ چھُ تھوٚومُت کٔرِتھ جناب علی مرتضیٰ علیہ الصلوۃ والسلام، نتہٕ اوس انتہائی سخ، یہِ گژھِ ہا مخلوط، حق گژھِ ہا باطلس سۭتۍ تہٕ باطل گژھِ ہا حقس سۭتۍ، پتہٕ ترِ ہے نہٕ فکرِ کہِ حق کتھ چھِ ونان، باطل کتھ چھِ ونان۔ اتھ سلسلس منٛز چھُ یتھ وٕنکیٚنس ییٚتہِ تہِ اکھ کتاب اکھ ایویلیبل، اردوس منٛز تہِ انگریزیس منٛز تہِ، قضایائے امیر المومنین، علی مرتضیٰ سٕنٛز قضاوت، تِمو کۭژاہ قضاوت چھِ کَرِمٕژ، تَتھ منٛز چھِ 200-500 قضاوتہٕ۔ تِمَے یوت چھَنہٕ، بلکہِ یِمَن اِسلام چٮ۪ن یِمَن زَن بُنیٲدی کِتابَن منٛز چھِ ساسَن منٛز تِم قضاوتہٕ یِم مولائے کائناتَن کٔرِتھ۔ تِمو ساروی ساسہٕ بَدیو قضاوتو منٛزٕ تُہٕنٛدِس خدمتَس منٛز یہِ اَکھ قضاوت، یۄس زَن مولاہَس برونٛٹھ کُن آیہِ تہٕ یُس زَن انتہائی پیچیدٕ ٲس، انتہٲیی شدید تہِ ٲس، یِمن گواہن ہٕنٛدِ اعتبار تہِ ٲس انتہٲیی سخ۔ سۄ کِتھ پٲٹھۍ کٔر مولاہن چُٹکی منٛز یا یِتھَے پٲٹھۍ معموٗلی، یۄس نہٕ زن بٔڑ کتھا چھِ کینٛہہ، سۄ کِتھ پٲٹھۍ أنٛزرٲو تِمو کہِ تِمو أنٛزرٲو یہِ۔ تہٕ سُے اکھ قضاوت ترٛاوٕ بہٕ تُہنٛدِس خدمتس منٛز کہِ تَمہِ سۭتۍ گژھِ کہِ ییٚمِس مرثی نگار سُنٛد کیٛاہ مُراد چھُ کہِ تِمو کِتھ پٲٹھۍ چھِ قضاوت تھایمَژٕ کٔرۍ کٔرۍ۔ اَکہِ ساتہٕ چھُ اکھ زٕ ماجہِ آسان أکِس بچس مُتعلق دعویٰ دار، اکھ موج دپان یہِ چھُ میون بچہِ، بیٛاکھ موج دپان یہِ چھُ میون بچہِ۔ تہٕ تِمو کیٛاہ تھوٚومُت بیٛاکھ انتظامہ، یعنی تِم چھِ آسمَژٕ عالمہ، عالمہ گوٚو زٲنۍ کار، وٲقف کار چھِ آسمَژ۔ تِمن چھِ پتہ ٲسمٕژ کہِ اگرے أسۍ مولاہس برونٛٹھ کُن گژھِ، تتہِ وۄتھِ سوال، ییٚلہِ بہٕ دعویٰ کرٕ تہٕ دپہِ گواہ چھُے۔ ہُمِس ماجہِ تہِ یہِ پتہ، ییٚلہِ بہٕ دعویٰ کرٕ، تتہِ پرٛژھِ مولا گواہ چھُے۔ لہذا ٲسۍ یِمو أنۍمٕتۍ دۄنوَے کیٛاہ؟ ریشے دراز۔ ریشے دراز گوٚو ریش ہنا زیٖٹھ تھٲیِتھ گواہ۔ کیٛازِ یہِ ریشے دراز چھُ، یہِ چھُ معنی اکھ تھاوان، اسلامس منٛز چھُ یہِ معنی تھاوان۔ مثلاً بہٕ ونہٕ تُہنٛدِس خدمتس منٛز، اگرے ییٚتہِ اسلامی حکوٗمت آسہِ، اسلامی حکوٗمت چھنہٕ، مگر توتہِ چھُ بعض چیٖزن نِش یہِ گوٲہی پٮ۪وان دیُن۔ مثلاً اگر رویتِ ہلال آسہِ، وۄنۍ 5-8 دۄہہِ چھُ یقیناً رویتِ ہلالُک مسلہٕ یا محرمس یا باقٕے چیٖزن۔ اگر کٲنٛسہِ ییٚمِس نہٕ ریش چھُ، تٔمۍ آسن ژور یا پانٛژھ نفر کُنہِ جایہِ ٲسۍ بِہِتھ، تِمو وُچھ ہلال، تِمو وُچھ ژٔنٛدٕر۔ پتہٕ یِن عالمِ دیٖنس برونٛٹھ کنہِ، نۄمن نہٕ یہِ ریشین چھِ، تِم چھِ پوٚز ونان، اسہِ حظ وُچھ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ باقٕے چیٖز، مگر عالمِ دیٖنس چھُ منع، سُہ ہیٚکہِ نہٕ یِمن پٮ۪ٹھ بھروسہٕ کٔرِتھ۔ یہِ چھِ اکھ مجبوٗری اکھ، کیازِ تِمن چھُنہٕ سُنتِ رسوٗل اتھ پٮ۪ٹھ کینٛہہ۔ تٔمِس چھُ منع، نسا ٹھیٖک چھُ، یِم اگر پوٚز تہِ آسن ؤنِتھ، سُہ ہیٚکہِ نہٕ یِمن پٮ۪ٹھ اعتبار کٔرِتھ۔ یی چھُ اسلٲمی دُنیا کِس اتھ پٮ۪ٹھ تہِ۔ یعنی اسلٲمی دُنیاہس منٛز ہیٚکہِ نہٕ قضاوت کِس معاملس منٛز کانٛہہ تیُتھ شخص ییٚمِس نہٕ ریش آسہِ، سُہ ہیٚکہِ نہٕ گوٲہی دِتھ کینٛہہ۔ وۄنۍ گوٚو ریشہِ وول، ریش چھُ ٹھیٖک چھُ، وۄنۍ اگر سُے بدکار اوس، تٔمۍ وُچھٕے نہٕ، مگر تٔمۍ ووٚن تِتھ پٲٹھۍ، سُہ اوس وٲقف کار تہِ، سُہ آو عٲلمِ دیٖنس برونٛٹھ کَنہِ، یِتھ پٲٹھۍ حظ، یِتھ پٲٹھۍ حظ، تٔمِس ٲس وٲقفیت تہِ کِتھ پٲٹھۍ چھِ ژٔنٛدٕر ییٚمہِ رٮ۪تہٕ آسان، تہِ ووٚنُن سورُے أمِس نِش۔ یہِ اوس نہٕ مشہوٗر اَپُزیور کینٛہہ۔ اگر مشہوٗر اَپُزیور آسہِ، سُہ ریش تھٲیِتھ ٲسۍتن یا ریش روٚستُے ٲسۍتن، تٔمِس پٮ۪ٹھ تہِ ہیٚکہِ نہٕ اعتبار۔ نہ، یہِ چھُنہٕ مشہوٗر اَپُزیور کینٛہہ، یہِ چھُ اکھ عام مومِنا، أمی ووٚن، پتہٕ ووٚنُن محض اَپُز، تہٕ عٲلمِ دیٖنس چھِ مجبوٗری کیٛاہ أمِس پٮ۪ٹھ اعتبار کرُن، کیازِ أمِس چھُ سُنتِ رسوٗل برونٛٹھ کنہِ۔ تہٕ ییٚتہِ یہِ اکھ یُس زن ریشہِ روٚستُے مسلہٕ چھُ، مثلاً اتھ منٛز اگرے، یہِ تہِ چھُ اکھ سخ معاملہ اکھ، تہٕ یہِ تہِ چھُ مجالسن منٛز اکھ کدوٗرت ہِش تراوان، یا یِہوٚے اِتھے چھُ اورٕ یورٕ دِلن کینٛہہ گژھان۔ مگر یقیناً اگرے حق آسہِ، تمہِ سۭتۍ اگرے گژھِ تہِ، تہٕ بہرحال سُے چھُ انسانس سرمایہِ بنان۔ مثلاً یُس زن سُہ گوٚو خُمس، خُمس کڑُن چھُ یقیناً، یہِ چھُ لٲزمی، یہِ چھُ وٲجِب اکھ مرحلہٕ اکھ۔ اگر نہٕ وۄنۍ یہِ انسان کڑان آسہِ تہٕ أمِس چھنہٕ گرس منٛز، یہِ چھُ تمام فقیٖہن ہُنٛد کہِ یہِ ہیٚکہِ نہٕ گرس منٛز نٮ۪ماز پٔرِتھ کینٛہہ، کیازِ أہنٛدِس مکانس چھُنہٕ خُمس کٔڑِتھ کینٛہہ، کیازِ یہِ تہِ چھُ غٲصِب۔ اگر أسۍ اکھ أکۍ سُنٛد غٲصِب چھُ، سُہ گوٚو الگ، مگر یہِ چھُ غٲصِب کُہُنٛد؟ حضرت زہرا، فاطمۃ الزہرا سُنٛد، کیازِ یہِ چھُ، خُمسُک حق چھُ وآت ذا القربى حقه۔ یہِ چھُ تٔسۍ کُن آمُت، یہِ چھُ ضمیٖر تٔسۍ کُن راجع کہِ ہاں، ژٕ واتناو، ژٕ دِ سا یِمن پننٮ۪ن یِمن حق۔ اکھ گوٚو فدک تہِ تہٕ بیٚیہِ گوٚو خُمس تہِ۔ خُمس چھُ حق، یہِ چھُ اہلِ بیت طاہرین علیہ الصلوۃ والسلام امامن ہُنٛد حق تہٕ بیٚیہِ ساداتن ہُنٛد حق۔ تہٕ لہذا ییٚلہِ یہِ آسہِ، امہِ بغٲر ہیٚکہِ نہٕ یہِ کٔرِتھ کینٛہہ۔ وۄنۍ اگر کانٛہہ شخص کڑان تہِ چھُ، مگر سُہ آسہِ ریشن تہِ کاسان، تٔمِس چھُ آمُت، خُمس چھُ آسان کتھ ؤری چہِ بچتس، یتھ خرچس چھُ، خرچس چھُنہٕ خُمس کینٛہہ، خرچ یہِ گوٚو تہِ گوٚو، یہِ وۄنۍ بچو، أتھۍ چھُ خُمس 20%۔ مگر اگر کانٛہہ شخص یہِ مۄنٛڈِ چھُ ریش کاسان، أمِس چھِ ونان، نسا ژےٚ چھُے نہٕ سُہ خرچہٕ کینٛہہ۔ اگر أمِس رۄپیس 5000 چھِ ؤریس گٔمٕتۍ یہِ شیو کرنس خرچ، أمِس چھُنہٕ شرع اجازت دِوان، یہِ چھُے نہٕ خرچس منٛز کینٛہہ، کیازِ یہِ اوسُے فعلِ حرام۔ تہٕ لہذا چھِ یِمن 5000 تہِ چھُے ژےٚ خُمس کڑُن۔ گوٚو اکھ چیٖز۔ یہِ گوٚو اُہُنٛد گرٛاف۔ پتہٕ گوٚو ریشہِ والیو، تہٕ ریشہِ والیو چھا کم ددار واتنومُت؟ ریشہِ والیو تہِ چھُ انتہٲیی ددار واتنومُت۔ بہٕ ونہٕ تُہنٛدِس خدمتس منٛز یہِ اکھ ریفرنس کہِ ریشہِ والیو کوتاہ ددار چھُ واتنومُت۔ اکہِ ساتہٕ چھِ ییٚمہِ ساتہٕ مولایہِ سرکارِ کربلا امام حسین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ ٲخری خطبہٕ، یعنی سٲری چھِ شہیٖد گٔمٕتۍ، وۄنۍ چھُ عمر ابن سعد نِس فوجس برونٛٹھ کنہِ خطبہٕ چھُ پران، اتھ چھِ أسۍ ونان حجتِ بالغہ تہِ یا ٲخری خطبہٕ تہِ، خطبہ وداع تہِ اتھ ونان، مختلف ناو چھِ اتھ۔ اتھ خطبس دوران چھِ یُتھُے خطبہٕ چھِ پران، مگر مولان ووٚن عجیب اکھ منٛزس فقرٕ اکھ، پتہٕ چھُ تتھ پٮ۪ٹھ علماو زبردست بحث کوٚرمُت۔ تٔمۍ ووٚن عمر ابن سعدس درمیانس منٛز، "اے عمر، اے عمر ابن سعد، ژٕ چھُکھ مےٚ پرٛزناوان؟" یعنی یہِ فقرٕ چھُ باسان، یہِ چھُ عجیب و غریب۔ کیازِ؟ یُس عمر ابن سعد آز اتہِ 2 محرم پٮ۪ٹھ چھُ أتھۍ 7 محرمس تام چھِ أمۍ عمر ابن سعدن سارے نمازٕ کٔمِس پتہٕ پرِمژٕ؟ کٔمِس پتہٕ؟ تُہۍ حظ بوہرِو نہٕ ونس، کیٛاہ تام چھُو نہ خطرٕ ہیوٗ باسان۔ عمر ابن سعدن چھِ برابر 6 محرمس تام سارے نمازٕ، 2 محرم پٮ۪ٹھٕ 6 تام سارے نمازٕ کٔمِس پتہٕ پرِمژٕ؟ امام حسینس پتہٕ۔ زٕ جمٲژ آسہٕ نہٕ لگان، جماعت ٲس اکٲے لگان، سٲری ٲسۍ یِوان امامس پتہٕ ٲسۍ نماز پران۔ پتہٕ ییٚلہِ شُمر آو 6 دۄہ شامس، یتھ أسۍ ونان چھِ سٔتِم، ییٚلہِ سُہ ووت تہٕ یہِ خبر ٲس گٔمٕژ کہِ تتہِ ہسا چھُ عمر ابن سعد تٔمسٕے پتہٕ نماز پران، بیٚیہِ چھِ میٖٹِنٛگن پٮ۪ٹھ میٖٹِنٛگ گژھان، کیٛاہ تام چھُ اورٕ یورٕ گژھان۔ شُمرِ لعیٖنن اوٚن ابن زیادن بیٛاکھ اکھ فرمان کہِ اے عمر، تتھ اوس لیکھِتھ، اے عمر ابن سعد، کہِ ژٕ چھُکھ امامس سۭتۍ، ژٕ چھُکھ نہٕ اسہِ میٖٹِنٛگ کرنہٕ خٲطرٕ کینٛہہ، ژٕ سوزوکھ اسہِ تٔمِس ہےٚ بیعت، کٔمِس سٕنٛز؟ یزید سٕنٛز۔ اگر نہٕ بیعت ہیٚیہِ تہٕ تیٚلہِ کرُن قتل۔ ژٕ سوزوکھ تمہِ خٲطرٕ، اسہِ بوٗز ژٕ چھُکھ میٖٹِنٛگن پٮ۪ٹھ میٖٹِنٛگ۔ اگر ژےٚ میٖٹِنٛگے چھے کرنہِ، ژٕ کر ہینٛڈ اوور پنُن پوسٹ کٔمِس؟ شُمرس۔ ییٚلہِ تٔمۍ وُچھ، یِہوے اوس لالچی عمر ابن سعد، أمۍ دوٚپ، ہے، شُمر بنیا بوٚڑ آفیسر تہٕ بہٕ روزٕ أتی۔ تٔمۍ دوٚپُس، بہٕ کرٕ یہِ کامہِ ہن پانے۔ اَوے کیٛاہ اوس سٔتمہِ پتہٕ کیٛاہ؟ گٔے، لٔج نٮ۪ماز تہِ الگ الگ، آب تہِ گوٚو بنٛد، باقٕے چیٖز تہِ گٔے، گٔے شدت اکھ پٲدٕ۔ وۄنۍ گٔے الگ الگ جمٲژ۔ مگر وۄنۍ چھُ یہِ چھُ عاشورہ، عصرِ عاشورہ، ییٚمہِ ساتہٕ سٲری چھِ شہیٖد گٔمٕتۍ، امام چھُ خطبہٕ پران، أتھۍ منٛز ووٚنُن عمر ابن سعدس، ژٕ چھُکھا مےٚ پرٛزناوان؟ أمۍ چھُ کربلہٕچ کایا پلٹٲومٕژ أمۍ أکۍ جملن، امام سُنٛد یہِ ونُن عمر ابن سعدس، ژٕ چھُکھا مےٚ پرٛزناوان؟ عمر ابن سعدن دوٚپُس، بے شک۔ وۄنۍ دَپٮ۪س، ژٕ چھُکھ پرٛزناوان؟ یہِ چھُ مرثی نگارن چھُ یہِ منٛزٕ کُنہِ ساتہٕ کُنہِ مٔنٛزۍ مٔنٛزۍ مرثی نگارو لفظ کوٚرمُت استعمال معجزہ۔ معجزہ گوٚو نہٕ معجزے یوت، کُنہِ ساتہٕ چھُ اَتہِ معجزس معنی حدیث۔ یعنی معجزُک معنی چھُ حدیث، تَمیُک معنی چھُنہٕ معجزٕ کینٛہہ، کرامات کینٛہہ۔ کُنہِ کُنہِ وِزِ چھُ اَتھ مرثی منٛز معجزٕ لفظ معنی تھاوان کیٛاہ؟ حدیث۔ یُتھُے آگن ووٚنُس، ژٕ چھُکھا مےٚ پرٛزناوان؟ وۄنۍ وَنٮ۪س، اہن حظ، ژٕ چھُس مےٚ پرٛزناوان۔ نہ، تٔمۍ کیٛاہ ووٚنُس جواب؟ یہِ چھُ مرثی وٲلۍ برابر تٔتھۍ جوابس برابر ترجمہٕ کوٚرمُت۔ دوٚپنَس، ہاں، ژےٚ دوٚپُتھ بہٕ چھُسا تَتھ پرٛزناوان ژٕے اوت نہٕ، چٲنِس بابہٕ سٕنٛدۍ معجزٕ یاد چھِم بہ ساس۔ چھَنہٕ سہل کتھا کینٛہہ۔ اگر أسۍ یتھ جماعتس وٕنۍ سٲری کرو، اسہِ نۄم حدیث یاد آسن، 200 آسن اسہِ یاد۔ سٲرسٕے جماعتس آسن 200 حدیث یاد۔ عمر ابن سعدن کس برونٛٹھ کنہِ ووٚن؟ یہِ چھَنہٕ لۄکٕٹ ہستی کینٛہہ۔ کٔمِس برونٛٹھ کنہِ؟ امام حسینس برونٛٹھ کنہِ۔ دوٚپنس، چٲنِس بابہٕ سٕنٛدۍ معجزٕ یعنی حدیث یاد چھِم کۭتیاہ؟ مولایہِ کائنات سٕنٛدی اوت حدیث چھِ مےٚ بہہ ساس یاد۔ اما عہد، عہد گوٚو لفظ ایگریمنٹ۔ مگر مےٚ چھُ گورنمنٹس سۭتۍ ایگریمنٹ کوٚرمُت۔ کیٛاہ؟ اما عہد چھُم زِ بٕے دِمے گۄڈُک کانے۔ تُجُن کمان تہٕ کوٚرُن نِشانے۔ فوج تھووُن 30,000 فوج گواہ، تتہِ ؤنۍزیو گۄڈٕنیُک تیٖر لوے امامس کُن کٔمۍ؟ عمر ابن سعدن۔ یہِ گوٚو نہٕ فوری، یعنی یہِ چھُ جوابس منٛز۔ پتہٕ چھُ یہِ چھُ پروسیس پتہٕ وارٕ وارٕ۔ یُتھُے آگن أمِس ووٚن، یورٕ ووٚنُس یہِ، یہِ کمہِ خٲطرٕ چھُ؟ یہِ چھِ پتہٕ سٲنۍ علماء بحث کران کہِ پگاہ ہیٚکہِ عمر ابن سعدُن کانٛہہ وکیٖل دُنیاہس منٛز نیرِ، آز چھُنہ یزیدس وکیٖل، باقین، عمر ابن سعدُن کانٛہہ وکیٖل نیرِ، سُہ دپہِ، عمر ابن سعدس نسا اوس نہٕ تمہِ ساتہٕ ہوش حواس۔ اگر یہِ ثٲبت گژھِ ہا تٔمِس اوس نہٕ ہوش حواس، تٔمِس کھسہِ نہٕ کٕہٕنۍ گۄناہ۔ ییٚلہِ ثٲبت گژھِ، سُہ ہسا اوس دیوان، سُہ ہسا اوس ہوشہٕ ڈوٚلمُت۔ اوے کوٚر چَک امامن کُہُنٛد، اُہُنٛد ہوشہٕ حواس۔ یہِ چھا ہوشن تہٕ حواسن منٛز؟ تٔمۍ دیُت تورٕ جواب ہوشہٕ حواسُک کہِ مےٚ چھِنہٕ چونُے، ژٕے یوت چھُسن نہٕ زانان، بلکہِ مےٚ چھُ چون بابہٕ امیر المومنین۔ تٕہٕنٛدۍ حدیث چھِم کۭتیاہ یاد؟ بہہ ساس۔ أمۍ دیُت شناخت آسنُک یہِ۔ ییٚلہِ أمۍ کوٚر، ییٚلہِ مولان یہِ کوٚر، مگر عمر ابن سعدن تہِ کوٚر اکھ مکرا اکھ یورٕ۔ کیٛاہ کوٚرُن؟ فوجس چھِ آسان ترٛےٚ ٹُکرِ، ترٛےٚ جمٲژ آگس سۭتۍ جنگ کرنہٕ خٲطرٕ تیار۔ میمنہ گوٚو دٔچھِنۍ وٲرۍ یۄس اکھ گروپ اوس، بیٛاکھ گوٚو میسرہ کھووٕرۍ کِنۍ، بیٚیہِ اوس قلبِ لشکرس منٛز اوس برونٛٹھ کنہِ عمر ابن سعد۔ أمۍ ہوو ہُمن، یِم دٔچھِنۍ یہِ ٹُکرٕ اوسُس، تِمن ہووُن اتھٕ سۭتۍ فوج کہِ اعتبار جنرل آسنہٕ کہِ کھوورِ والٮ۪ن ہُنٛد یِتھ پٲٹھۍ۔ ہورٕ تہِ درٛاے 20 ریشے دراز، کتھ چھَنہٕ اصلی یِوان۔ ہُمہِ فوجہِ منٛز درٛاے 20 ریشے دراز، عبا قبا دستار لٲگِتھ، تِمن نہ شمشیر، نہ کینٛہہ، نہ سپر، نہ گُرۍ، نہ کینٛہہ، تِم درٛاے پیدل امہِ منٛز۔ ییٚمہِ ٹُکرِ منٛز تہِ درٛاے 20۔ یِمن دۄنوٕنی جمٲژن، یِمن 20 20 ریشے درازن، یِمن عبا قبا والٮ۪ن، یِمن دۄنوٕنی گروپن کوٚر عمر ابن سعدن سوال، ہُہ کُس؟ کس کُن ہوونکھ؟ امام۔ دوٚپنس، یہِ کُس؟ تِمو دوٚپُس، یہِ چھُ حسین ابن علی۔ تِم ما ونن امام؟ دوٚپنس، یہِ چھُ حسین ابن علی۔ دوٚپنس، أمۍ کیٛاہ کوٚرمُت؟ دوٚپنکھ، أمۍ چھُ، یعنی یزید علیہ اللعن، یِمو چھُ خلیفہ مسلمین، خلیفہ رسولس خلاف چھُ أمۍ خروج کوٚرمُت۔ یہِ چھُ قانوٗن، یہِ چھُ سٲرسٕے اسلامس منٛز، یہِ چھُنہٕ عمر ابن سعدُن قانوٗن کینٛہہ، یہِ چھُ پیغمبر سُنٛد قانوٗن۔ یُس خلیفس متعلق، یُس امام سٕنٛدِس وٲرثس متعلق، یُس پیغمبر سٕنٛدِس وٲرثس متعلق خروج کرِ، سُہ چھُ واجب القتل۔ پتہٕ ووٚنُکھ، دوٚپنکھ، ییٚلہِ أمۍ خروج چھُ کوٚرمُت خلیفہ مسلمینس یا خلیفہ رسول یزید علیہ اللعنس خلاف، اگر یہِ کوٚرمُت چھُن، تیٚلہِ کیٛاہ چھُ؟ تِمو 40 وٕے ووٚن، یہِ چھُ تیٚلہِ واجب القتل۔ أمۍ کوٚڑ فرد۔ أمۍ ہیٚژ ناوٕ ہن تہِ لیکھِتھ، دستخط ہن تہِ کٔرِتھ۔ کم یِم ٲسۍ مُفتی۔ 40 مُفتین ہیوٚتُن دستخط کٔرِتھ کہِ امام حسین چھُ واجب۔ پتہٕ ہوونکھ اشارٕ، یعنی تِہنٛز کٲم مۄکلے۔ ییٚلہِ تِم واپس گٔے، ییٚلہِ تِم واپس ژاے فوجس منٛز، پتہٕ پھیوٗر فوجس ترٛٮ۪نوٕنی ٹُکرن کُن۔ دوٚپنکھ، ہتہٕ سا میٲنۍ کتھ ما بیٚہِو؟ وۄنۍ بوٗزوا مُفتین نِش کہِ یہِ چھُ، امام حسین چھُ واجب۔ دوٚپنکھ، تَلہٕ سا تیٚلہِ کٔرِو تُہۍ آمادگی، تیٚلہِ کیٛاہ چھُ، وۄنۍ نَے روٗد نہٕ وقتٕے، وۄنۍ کٔرۍتو آمادگی کَمہِ خٲطرٕ؟ امام قتل کرنہٕ خٲطرٕ۔ یِمو کجہِ، یِم ٲس آسان تَتھ دَمہِ کِس دور کِس أمِس فوجِیَس ٲس آسان واریاہ چیٖز سۭتۍ۔ یہِ ما چھُ أزیُک، آز چھُ کلاشنکوف، آز چھُ ٹینکہِ پٮ۪ٹھ سُہ۔ تَمہِ دۄہ اوس آسان أمِس تلوار۔ تلوارِ علاوٕ اوس آسان بیٛاکھ لۄکٹُے یَتھ چھُرۍ چھِ وَنان، باقٕے چیٖز، سۄ تہِ ٲسٕس۔ کیٛازِ اگر تلوار پھُٹہِ ہس تہٕ پتہٕ اوس ہٮ۪کان یہِ پننہِ دِفاع خٲطرٕ یہِ تہِ استعمال کٔرِتھ۔ بیٚیہِ گٔیَس لۄکٕٹ کیٹلہِ ہن، آبہٕ کیٹلہِ ہن، کیٛازِ اگرے دورانِ جنگ ترٛیش تہِ لگہِ ہس، یہِ اوس مٔنٛزۍ پتھ کھسان اکھ قدم، ترٛیش چٮ۪وان تہٕ بیٚیہِ جنگس منٛز جُٹان۔ بیٚیہِ گٔیَس کنہِ ہن لۄکٕٹ، یتھ پٮ۪ٹھ کیٛاہ اتھ شمشیر اگرے یہِ باسیٚس چلاوان چلاوان گٔے موٚنٛڈ، یہِ اوس زٕ صفہٕ پتھ نیران، جلدی جلدی اتھ پھش دِوان، بیٚیہِ جُٹان جنگس منٛز۔ یِم ٲسۍ کینٛہہ أمِس آسان یِم چیٖز سۭتۍ۔ ییٚلہِ أمۍ دوٚپُکھ آمادگی کٔرِو جنگہٕ خٲطرٕ، یِمو 3000 فوجو کوٚڑ، گُرۍ سوارو کوٚڑ 3000 فوجو یِم کنہِ نٮ۪بر۔ أکسٕے ردمس منٛز کیٛاہ ووٚنُکھ، شمشیر چلاوان اتھ پٮ۪ٹھ کیٛاہ؟ لا الہ الا اللہ محمد رسول۔ یہِ چھِ مرثین منٛز سچویشن۔ کیٛاہ تۄہہِ باسہِ مےٚ ما ووٚن زبٲنۍ؟ بوٗزِو۔ ٲسۍ 30000 قٲری قرآن، یعنی مُسلمان۔ ٲسۍ 30000 قٲری قرآن، کلمہٕ پران، تیز کران کرتلہٕ۔ یعنی أکسٕے ردمس منٛز ٲسۍ پران کیٛاہ؟ لا الہ الا اللہ محمد۔ 30000 فوج ییٚلہِ بیک زبان ونہِ، تتہِ کیٛاہ ردم آسہِ؟ ونان کیٛاہ؟ لا الہ الا اللہ محمد رسول اللہ۔ جگر ژٹُن رسول خدایس، جگر ژٹُن کٔمِس؟ فاطمۃ الزہراہس۔ مگر پران زیوِ پران لا الہ الا اللہ محمد رسول۔ یِتھے پٲٹھۍ ٲسۍ ہُمو دۄیو زنانو تہِ ریشے دراز أنۍمٕتۍ۔ ییٚلہِ وٲتۍ مولا سٕنٛدِس خدمتس منٛز، أکِس زنانہِ پرُژھ مولان، "کیٛاہ سا دٔلیٖل چھِ؟" دوٚپنس، "یہِ حظ چھِ یہِ غٲصِب مےٚ پٮ۪وان، یہِ حظ چھُ یہِ بچہٕ میون، دۄنوَے ماجہِ چھِ تھپھ کٔرِتھ۔" دوٚپنس، "یہِ حظ چھِ غٲصِب پٮ۪وان، یہِ چھُ بچہٕ میون، تہٕ یہِ حظ چھَم دَپان، یہِ چھُ میون، اَوَے حظ آیہِ تُہٕنٛدِس خدمتس منٛز۔" تٔمۍ ووٚن ہُمِس بیٚیِس زنانہِ، ایز اے قاضی، ایز اے جسٹس، دوٚپنس، "یے چھِ وَنان، اگر یہِ پوٚز چھُ وَنان تہٕ دِتَس تہٕ تیٚلہِ کیٛازِ چھَکھ ژٕ أمِس سۭتۍ؟" دوٚپنَس، "یہِ حظ چھِ اَپُزیٲر، یہِ چھُ میون بَچہٕ، یہِ چھَم غٲصِب پٮ۪وان۔" وۄنۍ ییٚمہِ ساتہٕ دۄیوِ طرفہٕ وۄنۍ ووٚن مولان ییٚمِس بیٚیِس گۄڈٕنِچہِ أمِس ماجہِ، دوٚپنَس، "ہسا ژےٚ چھُے اَتھ بارَس منٛز کانٛہہ گواہ؟" دوٚپنَس، "ییٚکیٛاہ حظ ریشے دراز زٕ۔" تِمو دۄیو دوٚپُس، "یہِ موج حظ چھِ پوٚز وَنان، ہۄ چھِ اَپُز وَنان۔" وۄنۍ ووٚن تٔمِس ماجہِ بیٚیہِ اَکہِ لَٹہِ مولان، دوٚپنَس، "ہَتہٕ سا، أمِس تٔرۍ وۄنۍ گواہ تہِ، وۄنۍ کیٛاہ جواب دِکھ ہُے یُس مےٚ وُنۍ مِصرٕ ووٚن، وۄنۍ کیٛاہ جواب دِکھ رسوٗلِ خۄدایَس، ییٚلہِ میدانِ محشرَس منٛز نِنَے کٔمِس برونٛٹھ کَنہِ مُقابلے کرنہٕ خٲطرٕ رسوٗلِ خۄدا؟ تَتٮ۪ن کیٛاہ وَنَکھ، تَتٮ۪ن کِتھ پٲٹھۍ ہٮ۪کَکھ اَپُز ؤنِتھ؟ لہذا اگر یہِ وَنان چھِ أمِس تٔرۍ گواہ زٕ تہِ، مان ژٕ اُہُنٛد۔" دوٚپنَس، "یِم حظ چھِ یہِ تہِ اَپُزیٲر، أہٕنٛدۍ گواہ تہِ اَپُزیٲر۔ یہِ حظ چھُ میون، مےٚ چھِ اَکھتُے ییٚکیٛاہ زٕ پٔزۍ یٲرۍ گواہ۔" تہٕ ییٚلہِ تِمن آگن پرُژھ، تِمو دوٚپُس، یہِ چھُ ییٚمِس ماجہِ ہُنٛد۔ اتھ ونان دعویٰ تہٕ جوابِ دعویٰ گوٚو وۄنۍ برابر متوازن، پرلل، یِم روٗدۍ برابر برابر۔ آگہٕ کھوٚت اکھ قدم پتھ، اتھ چھِنہٕ ونان سُہ کھوٚت اکھ قدم پتھ، یعنی تٔمۍ ترٛوو قضاوت۔ وۄنۍ آو سُہ ولایت تہٕ امامت کہِ عنوانہٕ۔ تٔمۍ کیٛاہ کوٚر؟ یہِ گٔے نہٕ وۄنۍ قضاوت کینٛہہ، یہِ گٔے امامت تہٕ ولایت۔ تٔمۍ دِژ آواز، کمبر، کمبر آو لال۔ دوٚپنَس، آگہٕ کیٛاہ؟ دوٚپنَس، کڑ سا میانہِ حُجرٕ منٛزٕ ذوالفقار۔ یُتھُے سُہ گوٚو لاران لاران، أنۍ تورٕ ذوالفقار۔ دوٚپنَس، تَل سا نیامہِ منٛز کڑ۔ تٔمۍ کٔڑ نیامہِ منٛز نٮ۪بر۔ نیام چھَس أکِس اَتھَس، یہِ کٔڑٕن نٮ۪بر، یَتھ منٛز یہِ کَوَر چھُ آسان۔ کَورٕ منٛز کٔڑٕن یہِ شمشیر نٮ۪بر۔ وۄنۍ پرُژھ اِمامَن آزٕ کمبرَس یہِ سوال زندگی منٛز گۄڈٕنِچ لَٹہِ۔ دوٚپنَس، کمبر، ییٚلہِ جنگ لگان چھُ، ژٕ چھُکھ مےٚ دُلدُلس اتٮ۪ن آسان دٔچھِنۍ کِنۍ۔ یُتھُے جنگُک اعلان اوس گژھان، یہِ ذوالفقار چھِ ژےٚ نِش روزان۔ ژٕ اوسُکھ تَمہِ منٛز، اَمہِ کَورٕ منٛز کڑان، یُتھُے آمادگی گژھِ ہے، اعلان گژھِ ہے جنگُک، ژٕ اوسُکھ مےٚ دٔچھنِس اَتھَس کٮ۪تھ دِوان، بہٕ اوسُس جُٹان کَتھ منٛز؟ جنگَس منٛز۔ دوٚپنَس، وَن کمبر پوٚز، پوٚز ؤنۍ زِ، یُتھ نہٕ ژےٚ حیا حٲیِل گژھی۔ دوٚپنَس، آگہٕ کیٛاہ؟ دوٚپنَس، کُنہِ ساتہٕ اوس یہِ دِل کران، بہٕ تہِ چلاوہا یہِ۔ کۄس؟ یہِ ذوالفقار، بہٕ تہِ وَسہٕ ہا یہِ ہٮ۪تھ جنگس۔ تٔمۍ ترٛوو از رویہِ حیا کلہٕ بۄن کُن، یعنی کُنہِ ساتہٕ اوسُس بہٕ دپان، بہٕ وَسہٕ ہا جنگ۔ دوٚپنَس، تیٚلہِ ووت آز، آز وٲژ چٲنۍ وِز۔ دوٚپنَس، تھاو یہِ نیام پتھر، تھاو یہِ کور پتھر، رَٹ یہِ ذوالفقار اَتھس منٛز۔ ہُمن دوٚپُن دۄنوٕنی ماجٮ۪ن، دوٚپُن، ترٛٲیِو سا أمِس بچس تھپھ یَلہٕ۔ وۄنۍ ترٛٲو تِمو دۄنوٕنی تھپھ یَلہٕ تہٕ أمِس بچس یہِ سووُن برابر زٔمیٖنس پٮ۪ٹھ۔ دوٚپنَس، کر سا أمِس برابر میانہٕ، اتھ سینٹرس پٮ۪ٹھ ترٛاو أمِس بچس اکھ ضرب۔ یِن اکھ نٮ۪صٕف دِن ییٚمِس ماجہِ، اکھ نٮ۪صٕف دِن ییٚمِس ماجہِ۔ یُتھُے کمبر یہِ نزدیٖک گوٚو، یُتھُے أمۍ یہِ ذوالفقار تھوٚد تُج، یُتھُے ضرب ترٛاوِ ہے، أکِس ماجہِ ژٔج کرٛیکھ نیٖرِتھ۔ دوٚپنَس، آگہٕ، صبر، صبر، کمبرس دپ ٹھٔہر، یہِ چھُے نہٕ میون بچہِ کینٛہہ، یہِ چھُ ییٚمۍ سُنٛد۔ آگہٕ پھیُر أمۍ سٕے، دوٚپنَس، ژٕ وَن، اے موج، ژےٚ کیٛاہ تھوٚوُتھ یَتھ دِلَس ڈَکہٕ؟ ژےٚ دوٚپُتھ، یہِ چھُ ییٚمۍ سُنٛد، یے چون چھُ۔ اِمام چھُس دَپان، یے چون چھُ، ژےٚ کیٛازِ ژٔج کرٛیکھ نیٖرِتھ؟ یہِ چھُ ییٚمِس۔ دوٚپنَس، مےٚ حظ ییٚلہِ باسیو، میٛٲنِس بَچَس گژھن میٛانٮ۪ن أچھَن برونٛٹھ کَنہِ زٕ حِصہٕ، اَوَے ژٔجِم کرٛیکھ نیٖرِتھ، یہِ چھُ اُہُنٛدُے۔ بہٕ وَنہٕ ہا میون، ہُہ مانہِ ہا نہٕ کینٛہہ، اَوَے دوٚپ مےٚ، یہِ چھُ أمۍ سُنٛدُے۔ مےٚ دوٚپ، وَلہٕ بَچہِ چھُ میون، لُکہٕ ماجہِ نِشی روٗزِن، مگر کیٛاہ؟ زِندٕ روٗزِن، زِندٕ۔ یہِ ما آگن پننہِ زندگی ہُنٛد فٲصلہٕ کوٚرمُت؟ یہِ ما چھُ اوسمُت سِمبل؟ یہِ ما چھُ اوسمُت تمثیٖل؟ یہِ ما آگن پننہِ زندگی ہُنٛد فٲصلہٕ؟ یہِ ما چھُنہٕ یِہُنٛد فٲصلہٕ؟ کیٛاہ آگن کیٛاہ پننہِ زندگی ہُنٛد فٲصلہٕ؟ ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚمہِ دُنیا درٛاے، برونٛٹھ ٲسۍ وَنان، أمۍ درٛاے، کوٚرُکھ وفات، بحران اوس نہٕ شیعہ تہِ وَنان سُہ گوٚو شہیٖد۔ آز چھُ نزدیٖک نزدیٖک آیہِ انفارمیشن، وۄنۍ چھِ ہٮ۪کان سُنی تہِ ؤنِتھ، شیعہ تہِ ؤنِتھ، نہ تِم تہِ چھِ آمٕتۍ کیٛاہ کرنہٕ؟ شہیٖد۔ تِمن چھُ آمُت کیٛاہ دِنہٕ؟ زہر دِنہٕ۔ ہاے، ہاے، ہاے۔ یعنی یہِ چھُ مرثی وٲلۍ کر تہِ، ییٚلہِ زہر دِتُکھ حضرتس، عجیٖب اوس گژھان یِمن مرثی نگارن کُن یا ذٲکرن کُن ٲسۍ عجیٖب پٲٹھۍ علما وٕچھان۔ آز چھُ وۄنۍ آمُت، آز چھِ وۄنۍ سٲری شیعہ سُنی ونان، نہ سا پیغمبرس اوس آمُت کیٛاہ دِنہٕ؟ زہر۔ تہٕ یُتھُے یِمو دۄیو، أمۍ کیٛاہ کوٚر؟ یعنی ییٚلہِ پیغمبر اکرم شہیٖد آو کرنہٕ، ییٚمہِ دُنیا درٛاو، وۄنۍ اوس نا کمیُک جانشینی ہُنٛد مسلہٕ، خلافتُک مسلہٕ، امامتُک مسلہٕ، یُس اصلی اوس، تٔمۍ کٔر ژھۄپہٕ، یِم نقلی ٲسۍ، تِمو ییٚلہِ دعویٰ ترٛوو، أمۍ اصلی یُس زن حقدار اوس، تٔمۍ کٔر اوے ژھۄپہٕ، دوٚپُن، وَلہٕ خلافت یُتھ نہٕ پاش پاش گژھِ، امامت یُتھ نہٕ پاش پاش گژھِ، وَلہٕ لُکنٕے نِش روٗزِن کیٛاہ؟ موجوٗد روٗزِن، موجوٗد روٗزِن۔ یُتھ نہٕ خلافت ضایع گژھِ، روٗزِن لُکنٕے نِش، مگر کیٛاہ گژھِ روزٕنۍ؟ سۄ گژھِ موجوٗد روزٕنۍ۔ یِتھ پٲٹھۍ ہُمہِ اصلی ماجہِ کرٛیکھ دِژ، وَلہٕ لُکہٕ ماجہِ نِش روٗزِن تہٕ مگر زِندٕ روٗزِنم۔ یِتھے پٲٹھۍ دوٚپ حقٕکۍ دعویٰ دارن، دوٚپ، وَلہٕ خلافت روٗزِن، لُکنٕے نِش روٗزِن، مگر کیٛاہ روٗزِن؟ موجوٗد روٗزِن۔ ؤلِو، اَمہِ سارنٕے کَتھَن ہُنٛد، یِمَن سارنٕے واقعاتَن ہُنٛد چھُ، یُس زَن چشم دیٖد گواہ چھُ پنجتنہِ پاکَن ہُنٛد، تَس کِردارَس چھُ ناو زینبے کُبریٰ۔ تَس چھُ ناو زینبے کُبریٰ۔ ؤلِو، کینٛہہ مِصرٕ کَرو تُہٕنٛدِس خدمتَس منٛز، اگر نہٕ تۄہہِ یاد تہِ آسَن، تُہۍ بوٗزِو اِنشاءاللہ۔ دۄہے کہِ حضرت زینب سوالا امام حسینس کرِ سوالا۔ مدینہ پاکس منٛز یِم زٕ عظیٖم تاریٖخٕکۍ یِم عظیٖم زٕ بٲے، یِمن دۄن چھُنہٕ کانٛہہ بیٚیہِ برابر، یُتھ بویا چھُنہٕ، یُتھ بیٚنیا چھنہٕ کانٛہہ، یُتھ بیٚنہِ تہٕ بوے چھُ امام حسین تہٕ زینب کبریٰ۔ یِم حجرے خاصس منٛز تنہٲیی منٛز جناب زینب کبریٰ ہن ییٚلہِ اورٕ یور نظر دِژ، أسۍ ہا چھِ تنہا زٕے بٲے بارٕنۍ۔ أمۍ بیٚنہِ پرُژھ بٲیِس کیٛاہ سوال؟ کیٛاہ سوال پرُژھنس؟ بٲے صٲب، کوریو منٛز ییٖژ ٹٲٹھ، تتھ چھُ سکیٖنٕے۔ کیٛازِ چھَو سکیٖنہٕ؟ بیٚیہِ پَرو، بیٚیہِ پَرو۔ بھائی، مےٚ وَنَکھ نا، کورے سارے چھِ، یعنی ترٛٮ۪نوٕنی کورٮ۪ن اوس اِمامَس ناو کیٛاہ؟ فاطمہ، فاطمہ۔ ترٛٮ۪نوٕنی فرزندَن اوسُس اِمامَس ناو علی۔ یہِ کیُتھ جنگ؟ یہِ چھِ عجیٖب و غریٖب جنگ، یُس زَن مولاہَن لوٚڑمُت چھُ۔ یِمو کوریو پنٛنیو سۭتۍ تہِ تہٕ پنٛنیو فرزندو۔ ترٛٮ۪نوٕنی فرزندن ناو علی، ترٛٮ۪نوٕنی کورٮ۪ن ناو فاطمہ۔ زینب کبریٰ چھَس یِہوٚے سوال کران، بایہِ، اگر ترٛٮ۪نوٕنی ناو چھُے فاطمہ، مگر أکِس کیٛازِ چھُکھ یہِ ٹاٹھہِ نار، یہِ چھُ ٹاٹھہِ نار، أکِس کیٛازِ چھُکھ ٹاٹھہِ نار وَنان سُکینہ؟ سُکینہ گوٚو دِلُک سکوٗن، ٹٲٹھ۔ ژٕ کیٛازِ چھَکھ أکسٕے وَنان ٹٲٹھ، دۄن چھُکھ نہٕ وَنان؟ بٲے صٲب، کوریو منٛز ییٖژ ٹٲٹھ کیٛازِ چھَو سکیٖنہٕ؟ چھُو نہٕ أمِس سوا تسکیٖنٕے، تسکیٖنہٕ۔ بھائی، ژےٚ کیٛازِ نہٕ آرام أمِس بغٲر؟ یہِ کیٛازِ چھےٚ ییٖژاہ ٹٲٹھ؟ سبحان اللہ، اَتھ مختصر سوالس یِتھ پٲٹھۍ امام جواب دِوان۔ بیٚنہِ دٮ۪دیٲے چھُم اسُنٛد صوٗرت وٕچھِتھ دٮ۪دِ ہُنٛد لول ژلان، روزان چھُم نہٕ دِلس ملا۔ چھنہٕ کانٛہہ تفاوتھا کتھنٕے، چھنہٕ کانٛہہ تفاوتھا اسٕنٛزن تہٕ دٮ۪دِ ہٕنٛزن کتھن۔ بہٕ لَسہٕ ہا یہِ آسِم پتنٕے تس پانہٕ۔ سبحان اللہ۔ بس یہِ چھِ مےٚ برابر ماجہِ ہِنٛدِ برابر تٕہٕنٛز ہم شکل چھم، آے گرٛاے چھس میٛانہِ دٮ۪دِ فاطمۃ الزہرا سٕنٛز۔ ییٚلہِ کتھ چھِ کران، مےٚ چھُ باسان مےٚ چھِ پنٕنۍ دٮ۪د فاطمۃ الزہرا کتھ کران۔ ییٚلہِ یہِ پکان چھِ، مےٚ چھُ لول ژلان۔ یِتھے پٲٹھۍ ٲس مےٚ دٮ۪د فاطمۃ الزہرا پکان۔ اوے چھم یہِ ساروی کھۄتہٕ ٹٲٹھ۔ سبحان اللہ۔ اما دُنیاہُک یہِ محبت چھُ، یہِ چھُ دُنیاہس منٛزٕے ختم گژھان۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، کٲنٛسہِ ٲسۍتن اولادن سۭتۍ محبت یا اولادن مٲلِس ماجہِ سۭتۍ محبت یا پانہٕ ؤنۍ زوجینن اکھ أکۍ سُنٛد محبت، مگر ییٚمہِ دُنیا منٛز درٛاے 10، 20 دۄہن، 40 دۄہن، رٮ۪تس، 2 رٮ۪تن یاد روزان، پتہٕ چھُ مٔشِتھ گژھان۔ کیٛاہ امام عالی مقامس اوسا تیُتھُے محبت کٔمۍ سُنٛد؟ جناب سکینہ سُنٛد۔ نہ، ییٚلہِ امام شہید گوٚو، یہِ صاحب کیٛاہ ونان؟ مٔرِتھ تہِ ہیوٚتُن نہٕ زانٛہہ ٹاچھِ کورِ سوا، ساتس آرام أکِس ساتہٕ۔ شہید گٔژھِتھ تہِ کیٛاہ کوٚر امامن؟ أکِس ساتس تہِ اوس نہٕ آرام ہٮ۪وان، کٔمِس بغٲر؟ جناب سکینس بغٲر۔ مٔرِتھ تہِ ہیوٚتُن نہٕ زانٛہہ ٹاچھِ کورِ سوا، آرام أکِس ساتہٕ۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ تہِ وَتہِ پکان پکان کُنہِ ساتہٕ شُمرے لعین یا کانٛہہ تہِ لایان اوس کٔمِس؟ جناب سکینس۔ اَمہِ ساتہٕ کیٛاہ اوس مولا کران؟ ییٚمہِ وِزِ یہِ عسقلانس منٛز لایان چھُ شُمرے لعین، اَمہِ ساتہٕ اوس سرِ امام حسین کس اَتھِ؟ سنانس اَتھِ، سنان بن انسس اَتھِ۔ اَمہِ ساتہٕ اوس سرِ امام حسین سُہ نیزٕ حوالہٕ سنان بن انسس۔ ییٚلہِ أمِس سکینس لوے کٔمۍ اتھ عسقلان کِس بازرس منٛز، ہے، سُہ تہِ کیٛازِ اوس؟ ہے، سُہ تہِ اوس کیٛازِ عسقلان چھُ، یہِ چھُ یقیناً، یہِ اوس بازر نہ، یہِ اوس ٹریڈ سینٹر۔ ییٚلہِ اپٲرۍ یہِ کاروان گُزریو، اتہِ اوسُکھ سورُے یِم بنٛد کٔرمٕتۍ، مگر بہرحال اتہِ چھُ عربس منٛز مجبوٗری یہِ آب کٕنُن، یِم زن ایسینشل چھِ چیٖز آسان، آب تہِ چھُ اتہِ کٕنُن آسان، یہِ چھُ آسان، یہِ چھُ ضروٗری۔ اتہِ اوس آب کٕنن وول اکھ، أمِس گوٚو عجیٖب حالت، ییٚلہِ یِمن اسیرن ہٕنٛز حالت وٕچھُن، تتھ منٛز ییٚلہِ جناب سکینہ سٕنٛز حالت وٕچھُن، دوٚپُن، "ہے خۄدایا، ہے خۄدایا، مےٚ چھُنہ یوٗتاہ تہِ رحم تہِ، یہِ توتہِ یہِ لۄکٕٹ کوٗر چاوان۔" أمۍ تُل یہِ پانہٕ، یہِ گوٚو أمِس کورِ برونٛٹھ کُن۔ دوٚپُن، "ژےٚ چھُے نہٕ کانٛہہ معاوضہٕ چیوٚن خۄداے سٕنٛدِ پاسہٕ چھَتھ یہِ اکھ، کیٛازِ ژےٚ چھِی بوٗٹھ ہوٚکھمٕتۍ۔" یُتھُے جناب سکینن کیٛاہ یہِ پیالہٕ روٚٹ اَتھس کٮ۪تھ، شُمرِ لعینس پیٚیہِ نظر، سُہ آو لاران لاران، یہِ پیالہٕ ہیوٚتُن جناب سکینس، یِہوٚے لوینس ڈٮ۪کس۔ اَمہِ ساتہٕ کیٛاہ، یُتھُے مولاہس نظر پیٚیہِ سرِ امام حسینس، یُتھُے نظر پیٚیہِ، کیٛاہ اوس سرِ امام حسین کران نیزٕ پٮ۪ٹھٕ؟ کران سکینہ، سکینہ اوس پٮ۪ٹھٕ نیزٕ سِنان۔ سبحان اللہ۔ أمِس سِنان سٕنٛدِ نیزٕ پٮ۪ٹھٕ اکھ اکھ کرٛیک دِوان۔ کُس؟ امام حسین۔ سکینہ، کیٛاہ سا لوے یہِ شُمرن؟ سکینہ، صبر کر۔ کران سکینہ، سکینہ اوس پٮ۪ٹھٕ نیزٕ سِنان۔ کران طاہر دمشق روایتھا، ییٚمہِ خبر کٔرنم جگرس مےٚ کرازو۔ ییٚلہِ سۭتۍ اہلِ بیت، شام کرِ حکم یزید۔ باد باز۔ بس جزاک اللہ، بوٗزِو وۄنۍ، بوٗزِو، بس زٕ ژور مصرٕ پرٕ تُہنٛدِس خدمتس منٛز۔ اگر تُہۍ دھیانہٕ سان انشاءاللہ بوٗزِو، یقیناً، یقیناً سُہ آسہِ نہٕ کانٛہہ دِل یُس نہٕ غمہٕ سۭتۍ برنہٕ یی، کیازِ یہِ چھِ تیٖژاہ دردناک روایت۔ کیٛاہ رٲوی کُس چھُ امیُک؟ یہِ طاہر، یعنی دمشقُک روزن وول، شامُک روزن وول۔ یہِ اوس انتہٲیی غریٖب، مگر مومن اوس، أمِس اوس مول تہِ مومن۔ ییٚلہِ مول گُزریوس تہٕ یہِ اوس انتہٲیی غریٖب، أمِس ٲس نہٕ صوٗرتِ حال، مگر پوٚرمُت اوسُن تتھ دورس منٛز۔ أمۍ ترٛوو یزید سٕنٛدِس دفترس منٛز درخواست کہِ نوکری لگنہٕ خٲطرٕ۔ یُتھُے أمِس آرڈر آو، وۄنۍ گوٚو أمِس، دوٚپُن، اما یہِ یزید چھُ، یہِ چھُ غٲصِب ائمہ معصومین ہُنٛد، أمۍ غصب کٔر حکوٗمت ائمہ معصوم، مےٚ پزِ اتھ منٛز۔ یہِ گوٚو، أمِس اوس جویِن کرُن، مگر جویِن کرنہٕ وِزِ ووٚن أمۍ، أمۍ ووٚن وۄنۍ بہانہٕ، دوٚپنکھ، مےٚ ہسا اوس نظر یتھ تھوٚمُت، بہٕ گژھٕ، بہٕ اگر ییٚتہِ مُلٲزِم لوٚگُس، مےٚ اوس نظر تھوٚمُت، بہٕ گژھٕ مدیٖنہٕ روضۂ پیغمبر اکرمس زیارت باپتھ۔ مےٚ دیٖتو اجازت۔ دوٚپُس، نیر سا یہِ 10 یا 15 دۄہن منٛز پھٹافٹ تہٕ پتہٕ کر جویِن۔ ییٚلہِ یہِ گوٚو، أمِس اوس نہٕ تہِ غرض کینٛہہ، ییٚلہِ یہِ مدیٖنہٕ ووت، تتہِ ژاو، یعنی وُنہِ اوس نہٕ یہِ واقعہ گوٚمُت کینٛہہ، یہِ ژاو کوٚت؟ تَمہِ ساتہٕ اوس دورِ امام حسین۔ یہِ ژاو مولاہس نِش، سلام یُتھُے کٔر، تٔمۍ پرزنوو۔ دوٚپنس، کیٛاہ سا باب صٲب چھُے ٹھیٖک؟ دوٚپنس، نہ حظ، تِم گُزرے، ییٚمہِ عالمہٕ گٔے۔ دوٚپنس، اچھا، طاہر کیٛاہ چھُ کران؟ دوٚپنس، کِہیٖنۍ حظ، اورٕ یورٕ، وۄنۍ حظ اوسُم یِتھ پٲٹھۍ مسلہٕ۔ مےٚ حظ ترٛوو یزید سٕنٛدِس دفترس منٛز اتھ منٛز یہِ درخواست، مےٚ حظ چھُ درٛامُت مُلازمتُک یا مےٚ چھُ درٛامُت نوکری ہُنٛد آرڈر۔ بہٕ کرٕ حظ جویِن، یہِ چھِ بدکار حکوٗمت، یہِ چھِ تُہنٛز غٲصِب حکوٗمت۔ مگر طاہرس کیٛاہ پتہ امامن کیٛاہ ووٚن، دوٚپنس، نہ گژھ کر جویِن، مگر دۄہے ٲسۍ زِ کفارٕ کڑان، کیٛازِ ییٚلہِ بٲطل حکوٗمتس منٛز، یہِ چھُ پرٛٮ۪تھ شیعس شرط آمُت تھاونہٕ، امام رضاہن تہِ، امام موسیٰ کاظمن تہِ، امام حسینن تہِ یِہوٚے شرط تھوٚمُت، ییٚلہِ بد حکوٗمتن منٛز کٲم ٲسِو کران، مُلازمت ٲسِو کران، تیٚلہِ ٲسۍزیو دۄہے کفارٕ کڑان۔ دۄہے کفارٕ کڑُن کیٛاہ گوٚو؟ تتہِ ٲسۍزیو سانٮ۪ن شیعن اکار بکار۔ تۄہہِ تٔرِو وٕچھِو شرط کیٛاہ چھُ، انتہٲیی۔ اَوَے چھُ کُنہِ ساتہٕ یہِ سٲنۍ نوکری عجیٖب و غریٖب گژھان، کہِ اگر اَسہِ یہِ مِزاج ختم گژھِ کہِ شیعن اکار بکار یُن۔ اگر شیعہ وٕچھِتھ اِنسان آفسَس منٛز ژھایہِ روٗد، کیٛاہ تام چھَس پرابلم۔ کیٛازِ اِمامَن چھُ شرط تھوٚمُت، ژےٚ چھے یہِ نوکری تیٚلہِ، یۄس زَن یہِ ظُلمٕچ نوکری کران چھُکھ، یہِ چھے تیٚلہِ حلال، ییٚلہِ اَتٮ۪ن کَس یِکھ اکار بکار؟ دوست دارانِ اہلِ بیت علیہ الصلوۃ والسلام۔ یُتھُے أمِس طاہرَس کیٛاہ پتہ، دوٚپنَس، اَدٕ حظ ٹھیٖک چھُ۔ یہِ گوٚو تہٕ کوٚرُن جویِن، مگر یہِ اوس زیٖرک، باقٕے چیٖز، أمۍ کٔر جلدی ترقی۔ یہِ بنیو أمۍ سُنٛد خاص آفیسر یزید سُنٛد۔ وۄنۍ چھِ قریٖب آسان صُبحس شامَس، یَتھ أسۍ PA وَنو یا کینٛہہ پٔرسنل آفیسر وَنو، یہِ چھُ وۄنۍ صُبحس شام آسان۔ ییٚلہِ یہِ کاروان ووت، کُس کاروان؟ جناب زینب سُنٛد کاروان، امام سجاد سُنٛد کاروان۔ ییٚلہِ شام یہِ ووت، وۄنۍ ما گژھن یِم فوجی آفیسر، ما ہٮ۪کن یزیدس نِش ٲسِتھ، بادشاہس نِش ما آسن، یِم اژن أہنٛدِس آفیسرس نِش۔ ییٚلہِ ژاے، اتہِ ووٚنہس، اسہِ کیٛاہ چھُ کرُن، حُکم کیٛاہ چھُ کرُن؟ یہِ گوٚو یزیدس پرٛژھنہِ، کُس؟ طاہر۔ شام پٮ۪ٹھ حظ چھُ یہِ کاروان اسیرن ہُنٛد آمُت، بیٚیہِ چھِکھ تِم شہیدن ہٕنٛدۍ سر انمٕتۍ، کیٛاہ چھُ؟ تٔمۍ ووٚن، کٔمِس؟ طاہرس۔ کیٛاہ چھُ کرُن؟ تُہۍ بوٗزِو یوت۔ گرِ میانہِ نٮ۪بر کنہِ، یُس أمِس یزیدس چھُ پنٕنۍ بلڈنگ، یتھ منٛز أمِس آفس چھُ، یتھ منٛز دفتر چھُ چلان، امہِ نٮ۪بر چھُ أمِس بیٛاکھ مکان، سُہ چھُ خٲلی۔ کیٛاہ ووٚنُس؟ گرِ میانہِ نٮ۪بر کنہِ تھٲوُکھ قٲد راتس کٔرِتھ زنجیٖر آرو۔ ؤنۍزیو نہٕ، ؤنۍزیو نہٕ۔ یِم تھٲوِکھ سا زنجیٖرٕ کٔرِتھٕے، ریسمان تھٲوِکھ ہُتھ میٲنِس بیٚیِس مکانس منٛز۔ بیٚیہِ طاہر، بیٚیہِ کیٛاہ کٔرۍ زِ؟ یِم تھٲوِکھ سٲری تٔتھۍ، مگر اکھ نہٕ۔ کُس؟ میٲنِس حجرس اندر صندوٗقس منٛز تھٲوُن سرِ شاہ حسین وارو۔ سرِ امام حسین اَنُن، یہِ تھاوُن صندوٗقس منٛز، اَتھ تھاو قُلُف کٔرِتھ، یہِ تھاو میٲنِس حجرس منٛز، ییٚتٮ۪ن مےٚ چھُ شۄنٛگُن، یہِ تھاو تٔتھۍ منٛز، پانہٕ روز رٲچھ۔ طاہر دپان، بہٕ ییٚلہِ یزیٖدن یہِ ڈیوٹی تھٲو، یہِ آو صندوٗقس منٛز اننہٕ، یہِ تھوٚو تتھ منٛز، ییٚتٮ۪ن وۄنۍ یزیٖد شۄنٛگِتھ چھُ۔ مےٚ دوٚپُن، ژٕ روز اتھ راتس رٲچھ۔ ہُم تھٲیِکھ بیٚیِس مکانس منٛز قٲد۔ بہٕ ہسا چھُس، ییٚلہِ نصف شبا گوٚو، مےٚ تہِ ٲس نِندٕر پیٚمٕژ۔ أتھۍ منٛز ووٚتھ شور۔ مےٚ دوٚپ، خبر کیٛاہ گوٚو؟ بہٕ ییٚلہِ بامبریوس، بہٕ کھوٚتُس اَمہِ مکان کِس چھتس پٮ۪ٹھ۔ کیٛاہ دِژٕم ہوکُن نظر؟ وُچھُم تہٕ بٲنۍ وانہٕ کَنہِ بابو، بابو ودان، کوٗرا زار زار رو۔ مےٚ وُچھ اورٕ کۄس تام کوٗر، سۄ کران صرف بابا، بابا۔ وُچھُم تہٕ بٲنۍ وانہٕ کَنہِ بابو، بابو ودان، کوٗرا زار زار رو۔ دپان، بہٕ ہسا گوس مطمئن، مےٚ دوٚپ، اچھا، یہِ چھِ کۄس تام کوٗر پننِس بابس ژھانڈان، أمِس چھُنہٕ بابہٕ موجوٗد، یہِ چھِ ژھانڈان، ہُم چھِ زارٕ پار کران، یِہوٚے شور چھُ۔ بہٕ ووٚتھُس جلدی، مےٚ دوٚپ، بہٕ چھُس یزیٖدن رٲچھ تھوٚومُت، کینٛہہ گٔژھتن۔ بہٕ ووتُس اَتھ صندوٗقس نِش۔ مےٚ ہسا ییٚلہِ نزدیٖک ووتُس صندوٗقس، مےٚ ہسا وُچھ عجیٖب کتھ، یہِ قُلُف پیوٚو پانے پتھر، یہِ ڈھکنہٕ ووٚتھ تھوٚد۔ امہِ منٛزٕ ژٕ سرِ امام حسین۔ وُچھُم تہٕ سر صندوٗق منٛزٕ درٛاو یک دفعہ یہِ ہسا درٛاو، سر درٛاو برابر، روٗد تتٮ۪ن ہوہس منٛز معلق، یُتُے انسانس تھزر چھُ آسان، تٔتی روٗد یہِ تھزر، أتھۍ تھزرس پٮ۪ٹھ روٗد، سرن کوٚر قرار۔ یِتسٕے ہوہس منٛز روٗد، ییٚتٮ۪ن انسان سُنٛد قد چھُ، اتٮ۪ن ییٚلہِ روٗد، رویہِ انور کوٚر أمۍ سرن کوکُن؟ آسمان کُن۔ اگر اتھٕ زٕ آسہنس، تیٚلہِ تُلہِ ہا اتھٕ زٕ تھوٚد۔ اتھٕ ما چھِ آگس، یہِ چھُنہ سرٕے یوت۔ دپان پٮ۪ٹھ کُن، ییٚلہِ ہسا آسمان کُن ووٚن، پتہٕ ہسا ووٚن آگن کیٛاہ؟ اللہم ہؤلاء اولادنا، اکبادنا، اصحابنا۔ بہرحال مےٚ چھِ کوٗر آلو کران، بہرحال مےٚ چھِ سُکینہ آلو کران، بہرحال مےٚ چھِ بیٚنہِ تہٕ کورِ آلو کران۔ دپان ہسا ییٚلہِ آگن یہِ ووٚن، امہِ پتہٕ اتٮ۪ن کوٚرُن اکھ قرار، پتہٕ گوٚو بیٚیہِ بُلند گژھان۔ ییٚلہِ بہٕ بُلند، بہٕ چھُس حٲران، خۄدایا، بہٕ کیٛاہ کرٕ؟ ییٚلہِ آگہٕ ہیوٚر ہیوٚر چھُ کھسان، مگر اورٕ کیٛاہ ونان؟ ہیوٚر ہیوٚر کھسان، مگر کیٛاہ ونان؟ دپان، مےٚ پھوٚر یزیدُن زِدہ، دُنیہکیو کورِ مالیو، مےٚ پھوٚر یزیدُن زِدہ، بہٕ کوٚرنس سکیٖنس نِش جُدا۔ آ خۄدایا، مےٚ پھوٚر یزیدُن زِدہ، بہٕ کوٚرنس سکیٖنس نِش جُدا۔ بہٕ ہسا بامبرُس، مےٚ وُچھ سر گژھان اوٗرۍ أتھۍ بٲدیوانس کُن۔ بہٕ ہسا ووٚتھُس یپٲرۍ بۄن، بہٕ تہِ لاریوس۔ مےٚ دوٚپ، مےٚ مارِ یزید، کیٛازِ اگر نَے سر موجوٗد آسٮ۪م، بہٕ ییٚلہِ بٲدیوانس منٛز ژاس، تتہِ چھُسن بہٕ وُچھان یہِ أکِس کورِ کتھ پٮ۪ٹھ بِہِتھ کۄچھِ منٛز۔ سۄ کوٗر أمِس چھِ سرس ونان، سۄ کوٗر ونان اتھ سرس کیٛاہ؟ مےٚ ہسا بوٗز یہِ کوٗر ونان وارٕ وارٕ اتھ سرس کیٛاہ؟ ژےٚ رٔچھتھس مرنہٕ وِزِ تامتھ گرا پٮ۪ٹھ سیٖنس، گرا پٮ۪ٹھ شانہٕ۔ بابا، ژٕ اوسُکھ نا مےٚ رچھان؟ بابا، کربلا تہِ تھوٚوتھس نا سیٖنس پٮ۪ٹھ۔ ژےٚ رٔچھتھس مرنہٕ وِزِ تامتھ گرا پٮ۪ٹھ سیٖنس، گرا پٮ۪ٹھ شانہٕ۔ بابا۔ بابا، یہِ اکھ چھُنا ژٕ میٲنۍ آلو بوٗزِتھ۔ بابا، بہٕ کیٛاہ کرٕ ییٚتٮ۪ن؟ آ مالِنیو، آ میانہِ بابو، ژےٚ رٔچھتھس مرنہٕ وِزِ تامتھ گرا پٮ۪ٹھ سِنس گرا پٮ۪ٹھ شاہ نہٕ۔ بابا، ژٕ آیوکھ از میون مہمان۔ بابا، میٲنۍ آلو بوٗزِتھ اکھ نا اعتراف کوٚرُس سری امام حسین، آ، کوٗرۍ، بہٕ حظ چٲنۍ آلو بوٗزِتھ۔ دوٚپُس، بابا، بہٕ کیٛاہ کرٕ؟ مےٚ چھِنہ اتھٕ زٕ گٔنڈِتھ۔ وۄتھِ از یہِ چون چھۄکہٕ لد سر للوینا پٮ۪ٹھ زنجرس تہٕ زاولان۔ سبحان اللہ۔ ییٚلہِ جناب سکینن یہِ کتھ تہِ آسہِ بابس بٲومٕژ، کیٛاہ؟ آ میانہِ مالِنیو، وۄتھِ از یہِ چون چھۄکہٕ لد سر للوینا پٮ۪ٹھ زنجرس تہٕ زاولان۔ بابا، مےٚ چھے نہ اتھٕ زٕ، مےٚ چھے دۄنوَے نرِ گٔنڈِتھ۔ سبحان اللہ۔ أمۍ کورِ کیٛاہ ووٚن پننِس بابس تہٕ سرِ امام حسین لوٚگ زار زار ودنہِ۔ کیٛاہ ووٚنس؟ دوٚپنس، میانہِ بابو، ییٚمہِ گنجہِ مژِ نرِ سۭتۍ رتھ وۄتھرے نا اتھ گۄنٕچہِ دہانہٕ۔ بس جزاک اللہ، بس۔ دعا کرٕ بہٕ، دعا کرٕ بہٕ۔ مگر تُہۍ بوٗزِو وۄنۍ۔ یہِ کۭژاہ مرثی کۭژاہ سخ چھِ آسان، تۄہہِ گژھِ ییٚمہِ مصرٕ سۭتۍ اندازٕ دردس منٛز تہِ کوتاہ سختی چھِ۔ ژٕ کلہِ میانہِ کلہٕ کِنۍ اکھ، بہٕ وندٕ یو کلا۔ ژٕ کلہِ میانہِ، یعنی محبت میانہِ، کل گٔے محبت۔ ژٕ آکھ میانہِ محبت، کلہ، کلہ چھِ ونان چھت۔ ژٕ آکھ میٲنۍ، میون اوس یہِ محبت، مےٚ کوٚرُے آلو، ژٕ آکھ چھتہٕ کِنۍ۔ ییٚلہِ ژٕ وۄنۍ میانہِ باپتھ آکھ، بہٕ کیٛاہ کرے؟ مگر بہٕ ہٮ۪کہٕ ہا، اگرے مےٚ آسہِ ہا پانس تام، بہٕ ونٛدٕ ہا یہِ پنُن سر۔ ژٕ کلہِ میانہِ کلہٕ کِنۍ آکھ، بہٕ ونٛدٕ یو کلا۔ سبحان اللہ۔ بوٗزِتھ میانہِ ودنٕچ آوازو، کتہِ انہٕ ساس جانہٕ وتہِ چانہِ کرٕہا نیازو۔ اما میانہِ بابہٕ، مےٚ ہسا گوٚو، مےٚ چھُ ملالہٕ گوٚمُت چون۔ جناب سکینہ ونُن ملالہٕ گوٚمُت۔ آ میانہِ بابو، یتھ ڈیکس بٔڑۍ بابہٕ مُنٛزیو نہٕ، یتھ ڈیکس بٔڑۍ بابہٕ میٖٹھۍ ژےٚ دِوان، تٔتھۍ چھُے آمُت کان وۄتھان رتہٕ پھمب سبحان اللہ۔ بابا، مےٚ ہسا گوٚو یتھ ڈیکس بٔڑۍ بابہٕ میٖٹھۍ ژےٚ دِوان، تٔتھی چھُے آمُت کان وۄتھان رتہٕ پھمب۔ بابا۔ بابا کربلا ہسا گوٚو مےٚ ملال۔ یتھ ڈیکس بٔڑۍ بب میٖٹھۍ ژےٚ تٔتھی چھُے آمُت کان وۄتھان راتہٕ فامہٕ۔ بابا، تتھ ڈیکس ہسا چھُ وُنہِ تہِ خوٗن نیران۔ بابا، مےٚ ہسا پیوٚو یاد، اتھ چھُے اوسمُت ژےٚ پنُن بٔڈۍ بابہٕ میٖٹھۍ دِوان صُبحن۔ بابا، مےٚ ہسا گوٚو میدانِ کربلاہس منٛز انتہٲیی ملالہٕ۔ بابا، کیٛاہ کر گوٚو مےٚ انتہٲیی ملالہٕ؟ کتھ کربلاہس منٛز، کمہِ وِزِ، کیٛاہ وُچھِتھ؟ سبحان اللہ۔ مرنہٕ چانہِ کھۄتہٕ سخ چھُم لگان۔ نہ حظ، آگہٕ سُنٛد مرُن ہیوٗ تہِ چھا کانٛہہ چیٖز؟ بابا، مےٚ ہسا گوٚو چانہِ مرنہٕ کھۄتہٕ تمہِ ساتہٕ سخ۔ کیٛاہ؟ مرنہٕ چانہِ کھۄتہٕ سخ چھُم لگان۔ کیٛاہ؟ وُچھُم وۄڈِ شُمرس رتہٕ بوٚڈ سُہ چون داس تہٕ بابا، ییٚلہِ مےٚ نظر پیٚیہِ، چون دستار وُچھ مےٚ شُمرِ لٲیِنس کلس پٮ۪ٹھ۔ بابا، مےٚ ہسا گوٚو انتہا۔ آ مالنیو، چانہِ مرنہٕ کھۄتہٕ سخ چھُم لگان۔ وُچھُم وۄڈِ شُمرس رتہٕ بوٚڈ سُہ چون داس تہٕ۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک وا شہیدا، صلی اللہ علیک وا مظلوم۔